پس یی وننہٕ أمِس میتس، پرٛٮ۪تھ میتس، اذا وضع المیت، حدیثس منٛز، یُس تہِ میت آسہِ، زٔنۍ آسہِ، مرد آسہِ، عربی آسہِ، عجمی آسہِ، شہرُک آسہِ، گامُک آسہِ، امیر آسہِ، غریب آسہِ، پرٛٮ۪تھ أکِس، یاد رکھنا، أمِس یی وننہٕ، من ربک؟ بیٹا ٹھیٖک رہو، ایکسکیوز می۔ أمِس یی وننہٕ، من ربک؟ چون رب کُس چھُ؟ فیقول ربی، فا چھُ ییٚتٮ۪ن جواب، ہا؟ یہِ وَنہِ، میون رب چھُ اللہ تعالیٰ۔ واہ، کیٛاہ سوال چھُ، ہا؟ جواب تہِ چھُ ییٚتی وَنان۔ اور کوسچن پیپر تہِ چھُ کیٛاہ؟ یِہوٚے چھِ سٲنۍ زندگی۔ بظٲہِر چھُ پَرُن یہِ سہل۔ بظٲہِر چھُ کیٛاہ؟ پَرُن یہِ سہل۔ ونبی محمد صلی اللہ علیہ وسلم۔ میون نبی کم چھُ؟ محمد صلی اللہ علیہ وسلم۔ یہِ کتھ سوالس ونہِ جواب؟ من نبیک؟ گۄڈٕنیُک سوال کیٛاہ گژھِ؟ من ربک؟ جواب کیٛاہ چھُ؟ ربی اللہ۔ مولانا قاسم صٲب تہِ تھاو یاد۔ دوٚیِم سوال کیٛاہ گژھِ؟ ما دینک؟ چون دیٖن۔ ترٛیٚیِم سوال چھُ من نبیک۔ کینٛہہ چھِ ییٚتٮ۪ن غلطی کران، کینٛہہ چھِ پران من دینک، من دینک نہٕ کینٛہہ، ما دینک۔ یاد رکھنا بیٹا۔ پتہٕ چھِ ییٚتٮ۪ن یہِ تہِ اکھ حکمت، یہِ وجہ کیٛاہ چھُ؟ گۄڈٕ چھُ آمُت من ربک، پتہٕ چھُ آمُت دیٖن، پتہٕ چھُ آمُت نبی صلی اللہ علیہ وسلم۔ طریٖقہ کار۔ یہِ گژھِ نہٕ تھوڑا زیوٗٹھ پہم۔ تۄہہِ وَنہٕ بہٕ اَتھ ترتیٖبَس منٛز کۄس حکمت چھِ۔ نبی صلی اللہ علیہ وسلمو فرمو، فذلک قوله عز وجل، یِہوٚے چھُ اللہ تعالیٰ سُنٛد فرمان، یعنی مطلب چھُ اللہ تعالیٰ سٕنٛدِ فرمانُک، یثبت اللہ الذین آمنوا بالقول الثابت فی الحیاة الدنیا وفی الآخرة۔ اللہ تعالیٰ تھایہِ ثٲبت مومنن، ثٲبت کلامہٕ سۭتۍ دُنیاہس تہِ ٲخرتس منٛز۔ کتھ گوٚوا کلیئر تھوڑا؟ بیٚیہِ بوٗزِو اَکہِ لٹہِ۔ اللہ تعالیٰ چھُ وعدٕ کران، بہٕ تھاوکھ ثٲبت کم؟ مومن۔ کتھ پٮ۪ٹھ تھاوکھ ثٲبت؟ ثٲبت کلام کُس چھُ وۄنۍ؟ لا الہ الا اللہ محمد۔ کمن تھایہِ ثٲبت اللہ تعالیٰ؟ دُنیاہس منٛز تہِ، بیٚیہِ تھایَکھ قبرِ منٛز تہِ اللہ تعالیٰ سُہ توفیق دِیَس، سُہ مدد کرٮ۪کھ۔ مرُن چھُنہ کُنہِ تہِ وِزِ، وعدٕ چھُ اللہ تعالیٰ سُنٛد، بہٕ دِمہٕ أمِس توفیق۔ کیٛاہ وَنہِ؟ سٲری ؤنِو۔ اور ییٚلہِ أمِس پرٛژھنہٕ یی، ما دینک؟ یہِ کیٛاہ وَنہِ یکدم؟ دینی اسلام۔ ترٛیٚیِم سوال، من نبیک؟ یکدم کیٛاہ وَنہِ؟ یہِ وَنہِ نبی محمد صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن اَسہِ تہِ یہِ توفیق۔ تَوَے چھُ آمُت یہِ وَننہٕ، سُنت چھُ یہِ، صحیح حدیث، سنن ابی داؤدس منٛز، ییٚلہِ کانٛہہ مَران آسہِ نا، یہِ چھُ زَنٮ۪ن خٲطرٕ تہِ، گَرِ آسان تِم یہِ دُعا کَران، یا اَپٲرۍ نیران آسان، خاص پٔٹِکیوٗلَر دُعا۔ سٲری چھا تھاوان یاد؟ اَکھ کٔرۍزیو مغفرتُک دُعا۔ دُعا ہیٚکہِ کانٛہہ تہِ کٔرِتھ، خٲرُک دُعا، مگر پٔٹِکیوٗلَرلی کیٛاہ کَرنا؟ مغفرت دُعا۔ مغفرت گوٚو تہِ گوٚو نا یا؟ بیٚیہِ کٔرۍزیو واسألوا له تثبیت یا تثبت، بیٚیہِ کٔرۍزیو ثٲبت قدمی ہُنٛد دُعا۔ ثٲبت قدمی چھَنا یہِ؟ ییٚلہِ أمِس پرٛژھِ یی نا من ربک، یہِ کیٛاہ وَنہِ؟ ییٚتہِ چھُ نَنان عربی زُبانہِ ہٕنٛز اہمیت تہِ کۭژاہ چھِ۔ قبرِ منٛز کیٛاہ گژھِ سوال؟ یہِ کیٛازِ آمُت وَننہٕ ثٲبت قدمی ہُنٛد دُعا؟ وَنیٛا کانٛہہ تۄہہِ منٛز؟ دُعا ٲسۍ نا ییٖتیٛاہ، مگر ثٲبت قدمی ہُنٛد دُعا کیٛازِ آمُت؟ شاباش۔ نہ، أتھۍ حدیثسٕے منٛز چھُ گوٚبرا۔ تۄہہِ چھُنہٕ اورٕ ژَلُن کینٛہہ، أتی منٛز چھُ۔ سنو ایک مرتبہ اور بیٹے۔ اذا دفن احدکم اخاہ، ییٚلہِ تُہۍ پننِس بٲیِس کٔرِو دفن، اَتھ منٛز یی بیٚنہِ تہِ۔ أمِس کٔرۍزیو مغفرتُک دُعا۔ استغفروا لأخیکم۔ بیٚیہِ کٔرۍزیو ثٲبت قدمی ہُنٛد دُعا۔ کیٛازِ؟ أتھۍ منٛز چھُ۔ شاباش۔ فإنه الآن يسأل۔ اب اس کو سوال کیا جائے گا۔ دفن گوٚو تہٕ وۄنۍ گٔے سوال۔ میٚژ پیٚیہِ نا أمِس، أمِس کیٛاہ گوٚو وۄنۍ؟ أمِس گژھِ وۄنۍ سوال، یہِ دُعا کیٛاہ لگہِ أمِس؟ بکار۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ بۄنہٕ کَنہِ وٕچھِو تُہۍ پوٗرٕ حوالہٕ۔ اچھا، گۄڈٕ وٕچھِو تُہۍ ترٛیٚیِمِس حاشیَس منٛز بۄنہٕ کَنہِ۔ فرماو، وقد جاء عن روایات انه يسأل عن ربه ودينه ورسوله الذي بعث فيه۔ باقٕے، یَتھ منٛز چھُ زٕ سوال۔ باقین رِوایتن منٛز چھُ آمُت، أمِس گژھن ترٛےٚ سوال۔ کٔژ؟ چون رب کُس چھُ؟ عمر صٲب۔ دوٚیِم، چون دیٖن کیٛاہ چھُ؟ ماذا تقول في هذا الرجل الذي بعث فيكم؟ یِمن شخصیتن متعلق کیٛاہ چھُکھ ژٕ وَنان، یُس تۄہہِ منٛز مبعوث آو کرنہٕ؟ مگر آز بوٗزِو تُہۍ یہِ تہِ گوٚبرا۔ عام چھُ مارکیٹس منٛز ترٛےٚ سوال، مگر مومنس گژھن ژور سوال۔ کٔژ گژھن؟ باقین گژھن ترٛےٚ۔ مومنس گژھن ژوٗرِم سوال، کیف عرفت؟ ژےٚ کِتھ کٔنۍ لٔجی پتہ؟ صحیح حدیثن منٛز چھُ۔ بیٚکہِ لفظن منٛز، what is the source of this particular education, knowledge؟ ژےٚ کِتھ اوٚنُتھ یہِ؟ مومِن وَنہِ واپس، اور مومِنہ تہِ وَنہِ، ضروٗر وَنہِ، یہِ وَنہِ، "قرأت کتاب اللہ"، مےٚ پٔر اللہ تعالیٰ سٕنٛز کِتاب، اَتھ پٮ۪ٹھ اوٚن مےٚ ایٖمان۔ گوٚو قرآن ہاو أمِس بہار کَتہِ تہِ۔ اور کینٛہہ بدبخت بدنصیب وَنان، اللہ تعالیٰ ما بچٲیِن، تھٲیِن أسۍ تِمن منٛز۔ کینٛہہ دَپان، "ہا ہا، لا ادری"، یِمے لفظ چھِ آمٕتۍ صحیح حدیث۔ "ہا لا ادری، مےٚ نہٕ پَیی، کنت اقول بما یقول الناس"، بہٕ اوسُس تی آسان وَنان، یہِ لُکھ ٲسۍ وَنان، لُکہٕ کَتھٕ کینٛہہ۔ حتی یضرب، أمِس یِن چوب دِنہٕ، تَتِکۍ چوب قبرِ ہِنٛدۍ، نارٕ کیو ہتوڑو سۭتۍ۔ یسمعہ کل شیء الا الانسان والجن، انسان تہٕ جِن ورٲے بوزن أمۍ سٕنٛز سارے کرٛیکہٕ۔ لو سمعہ الانسان، اگر انسان بوزِ تِم کرٛیکہٕ، کم کرٛیکہٕ؟ لصعق، انسانن گژھن گٲلہٕ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز رحمت، توے چھُ یہِ چھُپِتھ حظ، انسان چھُنہٕ بوزٲنی۔ سمجھ آتا بیٹا؟ امہِ پتہٕ یہِ لفظ وننہٕ، بطور خاص تھٲیِو تُہۍ یاد، لا دریت ولا تلیت، نہ اوسُے ژےٚ علم، وٕچھ یہِ علم کتہِ یی بکار، لا دریت ولا تلیت، نہ پوٚرتھٕے ژےٚ یہِ قرآن۔ امیُک معنی گوٚو، یُس نہٕ قرآن پرِ، أمِس چھُ عذابِ قبر تہِ۔ تۄہہِ منٛز ونیا کانٛہہ گوٚبرا، کانٛہہ نفر دپیا، "رۄبا، مےٚ ٲس نہٕ فرصتٕے"، چلیا یہِ؟ لا دریت ولا تلیت۔ أسۍ یِمو واپس۔ یہِ حدیث چھُ اخرجہ مسلم۔ شیٚیِم، بچہِ کرن ژھۄپہٕ حظ۔ حال العبد فی قبرہ۔ بندٕ سٕنٛز وٲتۍ نا أسۍ، أسۍ چھِنا پکان پڑاو، سٹیپ باے سٹیپ۔ مرنہٕ پتہٕ کوٚت وٲتۍ أسۍ؟ حال العبد فی قبرہ، بندٕ سٕنٛز حالت قبرِ منٛز۔ عن ابن عمر رضی اللہ تعالی عنہما ان رسول اللہ صلی اللہ علیہ وسلم قال، ابن عمر چھِ بیان کران، تِم چھِ راوی، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ان احدکم اذا مات عرض علیہ مقعدہ، ییٚلہِ تۄہہِ منٛز کانٛہہ مران چھُ، عرض، پیش کیا جاتا ہے، أمِس چھُ پیش یِوان کرنہٕ أمۍ سُنٛد ٹھِکان، بالغداۃ والعشی، بۄنہٕ کَنہِ وٕچھِو تُہۍ، وقت الصباح والمساء، صُبحس تہٕ شامس چھُ أمِس پرٛٮ۪تھ دۄہ یِوان کیٛاہ؟ یہِ گژھِ اَسہِ تہِ گوٚبرا، برابر گژھِ اَسہِ۔ یِم درٛاے، تِمن چھُ ہاونہٕ یِوان۔ جو بھی مرتا ہے اور جو بھی میت ہے، اس کو ہر صبح اور شام کیا کیا جاتا ہے؟ پنُن ٹھِکان چھُ أمِس یِوان ہاونہٕ، پیش کرنہٕ۔ ان کان من اہل الجنہ فمن اہل الجنہ، اگر یہِ جنتی اوس، تیٚلہِ چھُ جنتی۔ وان کان من اہل النار فمن اہل النار، اگر یہِ جہنمی اوس، یعنی اگر أمِس مقدر اوس، تیٚلہِ چھُ جہنمی۔ یقال، أمِس چھُ یِوان وننہٕ، ہذا مقعدک، پرٛٮ۪تھ میتس، یہ آپ کا ٹھکانہ ہے، یہِ گوٚو چون ٹھِکانہٕ۔ اوٚتام شکلے ٲسۍ أمِس ہاوان، یہِ گوٚو چون۔ حتی یبعثک اللہ الیہ یوم القیامہ، اللہ تعالیٰ کرِ چون روح تہِ جسم زِندٕ دۄنوَے قیامتٕکۍ دۄہ، یہِ گوٚو چون ٹھِکانہٕ۔ سمجھ آتا بیٹے؟ ہذا مقعدک، أکِس جایہِ چھُ حتی تبعث۔ توے چھُنہ شۄنٛگنہٕ کٮ۪ن دُعاہن منٛز اکھ یہِ تہِ، یُس قاسم تہِ چھُ پران شاید، رب قنی عذابک یوم تبعث عبادک۔ سنت چھُ یورٕ، صحیح حدیث۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ رۄخسانہِ مُبارکس دِوان اَتھٕ، پتہٕ ٲسۍ دُعا کران، اللہ، میانہِ رۄبا، مےٚ بچٲیزِ تَمہِ عذابہٕ نِش، پننہِ عذابہٕ نِش، ییٚمہِ ساتہٕ ژٕ پننٮ۪ن بندن کرکھ زِندٕ۔ دُعا کو رِپیٖٹ کرے، رب قنی عذابک یوم تبعث عبادک۔ اکھ رِوایت چھِ ترٛیٚیہِ لٹہِ، مگر ترٛیٚن ہٕنٛز رِوایت چھَنہٕ صحیح کینٛہہ، ضعیف۔ صحیح کیٛاہ چھُ؟ رب قنی عذابک یوم تبعث۔ ایک مرتبہ اور۔ یہِ نہٕ مٔشِتھ گژھِ۔ اکھ گوٚو اللہم باسمک اموت و احیا، باقٕے دُعا تہِ۔ تَتھ سۭتۍ گژھِ دُعا پَرُن لَرِ وِزِ، لَر ترٛاونہِ۔ سٲنۍ موج وَنان اَکھ، غالباً اُمہِ سلمہ رضی اللہ عنہا، دَپان، رسول اللہ صلی اللہ علیہ وسلم وٕچھ مےٚ ہمیشہِ۔ ییٚلہِ تِم آرام ٲسۍ کران، فرمان، کان یضع یدہ تحت خدہ المبارک۔ پننِس، خد چھِ وَنان یَتھ۔ یہِ خد اوس تِمن رۄخسانہِ مُبارک، زَن اوس آفتاب پٲٹھۍ چمکان تَمہِ کھۄتہٕ۔ تَتھ تَل کیٛاہ ٲسۍ تھاوان؟ أتی ٲسۍ وَنان، رب قنی عذابک۔ اور یہِ کۭژاہ بدبختی چھِ، یہِ آسہِ اَمہِ وِزِ تہِ وَنان، اور نِندرِ مول تہِ ہیٚکہِ ٲسِتھ۔ اَمہِ وِزِ تہِ آسہِ وَنان یہِ مدن وارو۔ سُہ نہ گوٚو نہٕ کٲنٛسہِ یا میانہِ، نعوذ باللہ، نعوذ باللہ۔ یہ رونے کے بعد۔ أڑۍ بَچہِ چھِ یِتھَے کٔنۍ شۄنٛگان آسان۔ بٕتھِس اَتھٕ، اَمہِ پَتہٕ آسان کارٹوٗن وٕچھان، پب جی وٕچھان۔ فایر کیٛاہ درٛامٕژ چھِ یِم؟ آزاد گوٚو فایر، سُہ کیٛاہ؟ Fire, free fire. اَمہِ ساتہٕ تہِ حظ۔ اور نبی رحمت صلی اللہ علیہ وسلم کیٛاہ وَنان اَمہِ وِزِ؟ رب کنی اظہر۔ اللہ اکبر۔ یہِ کۭژاہ بٔڑ بدبختی چھِ، ریکارڈ وَنان چھُ، شۄنٛگان تہِ وۄتھان تہِ چھُ۔ اَڑٮ۪ن چھِ آسان ریکارڈ تہِ یَلَے۔ تُتک تُتک جمالو۔ مولوی صٲب چھِنہٕ بوزان، یہِ چھُ مشہوٗر تُتک تُتک۔ پَتہٕ چھِ آسان راتَس چلان تُتک تُتک۔ یہِ کۭژاہ بٔڑ بدبختی۔ کھۄفتن ورٲے تہِ شۄنٛگ یہِ۔ نہ وضوٗ، نہ آیت الکرسی، نہ دعا۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اللہ تعالیٰ چھُ یہِ نفر کھران، صحیح حدیث چھُ، یُس مردار سٕنٛدِ پٲٹھۍ شۄنٛگہِ، کھرٕ سٕنٛدِ پٲٹھۍ آسہِ جکھان۔ منٛزٕ چھُ أمِس کُنہِ ساتہٕ یَڈِ پٮ۪ٹھٕے گژھان ریموٹ کنٹرول کیٛاہ؟ یُس تام فِلمہِ ڈرامہ وٕچھان، أمِس چھُ مٔشتٕے گژھان کُنہِ ساتہٕ، تہٕ 4 4 گٲنٛٹَن، یوٚتام چھُ یَڈ آسان، ماشاء اللہ، یوٚتام، ماشاء اللہ، اَتھ پٮ۪ٹھ ریموٹ کنٹرول آسان۔ اور صُبحٲے چھُ یہِ لٔمۍ لٔمۍ وۄتھان 12 بجہِ، 1 بجہِ۔ أمِس چھِ خانٛدارِنۍ کیٛاہ؟ زَن چھِ، استغفر اللہ۔ یہ کیا زندگی ہے؟ اولئک کالانعام بل ہم اضل۔ وۄنۍ گوٚو، مےٚ چھُ باسان، اَمہِ کھۄتہٕ خوٗبصوٗرت زندگی چھِ جانوَرَس۔ سُہ چھُ نافرمٲنی کران۔ اگر تُہۍ گٲو دِیِو رِستہٕ تہِ گۄشتاب، زٕہٕنۍ کھیٚیہِ نہٕ سُہ۔ یہِ گاسہٕ کھٮ۪وان۔ فرما بردار۔ شکلہِ چھُکھ اِنسان اِنسٲنیت نِش۔ اگر تُہۍ شیرَس تہِ اور وایلڈ اینِملَس دِیِو گاسہٕ، زٕہٕنۍ کھیٚیہِ نہٕ۔ یہِ چھےٚ فطرت گوٚبرا۔ هذا مقعدک، یہِ چھُ چون ٹھِکان کوٚتام؟ اخرجہ البخاری، حدیث نمبر اتنا، و مسلم، حدیث نمبر اتنا، واللفظ لہما۔ دۄنوٕنی منٛز چھُ یہِ سیم لفظ۔ اتھ حدیثس چھِ ونان متفق علیہ، یُس سیم آسہِ۔ سٔتِم وٕچھِو، النفخ فی الصور لإحیاء الموتى۔ صوٗرس یی پھۄکھ دِنہٕ، یہِ نہٕ حرف مٔشِتھ گژھِ۔ صوٗرس کیٛاہ یی؟ اَمِچ کیفیت چھِ اللہ تعالیٰ ہس پتہ۔ پھۄکھ یی دِنہٕ، اَمہِ سۭتۍ گژھن مٔمٕتۍ سٲری زِندٕ۔ یاد رکھنا، اکھ پھۄکھ یی دِنہٕ، سٲری گژھن بے ہوش۔ اللہ تعالیٰ سوزِ اکھ خوٗبصوٗرت ہوا، یہِ گژھِ برابر۔ تَمہِ ہوا سۭتۍ مَرن سٲری مومِن۔ وتقوم الساعة على اشرار الناس، اور قیامت گژھِ بدتریٖنن پٮ۪ٹھ، ساروی کھۄتہٕ بدتریٖن یِم آسن۔ دوبارہ سنو بیٹے، اکھ پھۄکھ یی دِنہٕ، سٲری گژھن بے ہوش۔ لصعق من فی السماوات والارض، ثم نفخ اخرى فاذا هم قیام ینظرون۔ اَمہِ پتہٕ یی بیٛاکھ پھۄکھ دِنہٕ، سٲری گژھن بیٚیہِ زِندٕ۔ کٔژ پھۄکھ یِن دِنہٕ؟ ترمذیَس منٛز چھُ حدیث، جامع ترمذیَس منٛز۔ بہٕ کِتھ کٔنۍ کرٕ عٲش؟ زندگی چھِ گُزارٕنۍ نعمت اسلام مطابق۔ اتھ چھِ وَنان عیٲشی گوٚبرا۔ اکھ گوٚو زندگی، بیٛاکھ گٔے عیٲشی، یعنی حرامُک نہٕ تمیٖز۔ حرام۔ ہاں، اور یا بہٕ کِتھ کٔنۍ کرٕ کیٛاہ؟ کیف اعیش؟ حالانکہ اسرافیل چھُ پیاران، اللہ تعالیٰ کرِ وۄنۍ تٔمِس پھۄکھ دی، سُہ دی پھۄکھ۔ بہٕ کِتھ کٔنۍ کرٕ کیٛاہ؟ کتھ چھا سمجھ یِوان؟ سُہ چھُ پیاران حظ۔ ییٚمہِ ساتہٕ سُہ پھۄکھ دی، سورُے دُنیا کیٛاہ گژھِ؟ ڈسٹرائے۔ سورُے گژھِ کیٛاہ؟ اذا السماء انفطرت، اذا السماء انشقت، واذا الكواكب انتثرت، واذا النجوم طمست، اذا چھُنا؟ اذا الشمس كورت، وغیرہ وغیرہ۔ یہِ کر گژھِ؟ ییٚلہِ صوٗرس کیٛاہ یی دِنہٕ؟ عن ابی ہریرہ رضی اللہ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، ما بین نفختین 40۔ ابو ہریرہ کران بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، دۄن پھۄکن درمیان آسہِ ٹائم گیپ 40۔ تُہۍ بوٗزِو گۄڈٕ، ہا؟ کٔژ آیہِ؟ قالوا یا رسول اللہ 40 یوما۔ لُکو کوٚر عرض، صحابہ کرامو کوٚر عرض کہِ حظ، 40 چھا مُراد 40 دۄہ؟ کتھ آسہِ گیپ؟ شاباش۔ قال ابیت، بۄنہٕ کَنہِ وٕچھِو تُہۍ، ابیت امتنعت عن القول بتعیین ذلك، وقد ابى اخبارهم بذلك اما لكونه لم يكن يعلم ذلك او سكت ليخبرهم في وقت آخر۔ رسول اللہ صلی اللہ علیہ وسلم کٔر خاموشی۔ یہِ چھُ اَمیُک لُبہِ لُباب، ہا؟ کیٛاہ کٔرٕکھ؟ سۄ چھا سمجھ یِوان؟ ابیت یعنی امتنعت، مےٚ کوٚر منع، میں نے اسے روک دیا۔ یا یہِ تہِ ہیٚکہِ ٲسِتھ، بہٕ آوُس أمِس نِش کیٛاہ کرنہٕ؟ توے چھُ راوی ونان، مےٚ چھُنہٕ پتہ، یہِ چھِ امانت دٲری گوٚبرا، 40 دۄہ چھا یِم، 40 ؤری چھا کِنہٕ 40 رٮ۪تھ چھا، 40 ونان۔ قال ابیت۔ قالوا 40 شهرا۔ کیٛاہ حظ 40 رٮ۪تھ چھا مُراد؟ کتھ درمیان؟ قال ابیت، فرمایا میں نے انکار کیا۔ أبى واستكبر چھُ نا، مگر ییٚتہِ چھُ بدل یہِ حظ یہِ کانٹیکسٹ۔ قالوا أربعون سنة، تِمن آو وننہٕ، لُکو پرٛژھ، کیٛاہ حظ 40 ؤری چھا؟ یہِ چھُ ییٚتہِ حدیثس منٛز۔ قال أبيت۔ فرمایا کیٛاہ؟ یعنی ژھۄپہٕ کٔرٕکھ، یہِ تہِ ہیٚکہِ اکھ تعبیٖر، جواب دِتُکھ نہٕ کِہیٖنۍ۔ ثم ينزل الله من السماء ماء فينبتون۔ یاد تھٲیزِ گوٚبرا، امہِ پتہٕ کرِ اللہ تعالیٰ آسمان پٮ۪ٹھ اکھ روٗد نٲزِل۔ یاد رکھنا، کیٛاہ کرِ اللہ تعالیٰ؟ سٲری ؤنِو۔ اللہ تعالیٰ کیٛاہ کرِ؟ ينبتون، یہِ چھُ انسان کُن، انسان کیٛاہ نیران؟ قبرو منٛز۔ إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها، ٲخرس تام۔ فينبتون كما ينبت البقل۔ بۄنہٕ کَنہِ وٕچھِو تُہۍ، كل نبات اخضرت به الأرض، پرٛٮ۪تھ کُنہِ سبزی یُس زٔمیٖنَس چھُ سبزار بناوان، اَتھ کیٛاہ چھِ وَنان؟ بقل۔ پرٛٮ۪تھ سبزی کیٛاہ چھِ وَنان؟ تَوَے چھُ دُکاندارَس تہِ وَنان بقال۔ چھُنہ سبزی تہِ کٕنان؟ لُکھ نیران کَمہِ منٛز؟ شاباش، زٔمیٖن منٛز۔ قال، نبی صلی اللہ علیہ وسلم فرمو، وليس من الإنسان شيء إلا يبلى۔ اور انسان سُنٛد یُس تہِ چیٖز آسہِ، إلا يبلى، بلا، یہِ پرٛانہِ۔ کیٛاہ؟ إلا عظما واحدا، یِم قبرن منٛز چھُ، حِس تھاوَتھ گوٚبرا۔ قبرن منٛز یِم آسن میت، سُہ گژھِ سورُے پرٛون، سُہ گژھِ سورُے ختم۔ اَتھ چھَنہ أڈجہِ روزان؟ إلا عظما واحدا، مگر اکھ أڈِج روزِ۔ یِم میڈیکل ساینس آسن پران، خصوٗصاً ایناٹامی وغیرہ، تِم تھاوَن خصوٗصی۔ اکھ أڈِج روزِ، یہِ وَنہِ نہٕ تۄہہِ ساینس کِہیٖنۍ۔ إلا عظما واحدا۔ وهو عجب الذم۔ سٲری پٔرِو۔ وهو عجب، اصل پروننسیشن الذنب۔ بۄنہٕ کَنہِ وٕچھِو تُہۍ۔ العظم اللطيف، زٲوِج، باریٖک أڈِج، الذي في أسفل الصلب، یُس بۄنہٕ کَنہِ چھِ آسان۔ ويقال له رأس العصعص، اَتھ چھِ وَنان عصعصٕچ ہیڈ تہِ، یعنی سپاینل کارڈ۔ سپاینل کارڈ چھا وَنان؟ کمرُک پن۔ خصوٗصاً لگہِ تِمن ضوٚرتھ، یِمن أڈجن ہٕنٛز سپیشلسٹ آسہِ، ہاں۔ سانہِ کورِ تہِ گژھن اَتھ منٛز مٲہِر آسٕنۍ، ڈاکٹر آسٕنۍ، پردس منٛز شرم حیاہس منٛز، تاکہِ یِم کرن زنٮ۪ن علاج، أڈجن بالخصوٗص۔ تِمن چھِنہٕ أڈجہِ بِچارٮ۪ن۔ اگر أسۍ وَنو کوٗر مہ پرنٲیِن، أڈجن کُس کرِ علاج؟ چھان دٔسِل حظ۔ یِمن کُس کرِ؟ زٔنی کرِ نا۔ مےٚ نِش آیہِ اَکہِ دۄہ بٔچی اکھ ڈاکٹر أتۍ اَمچی۔ دوٚپُن، بہٕ چھَس وٲحد اَکٕے ڈاکٹر اَمِچ۔ یہِ گژھِ اکھ آسٕنۍ کِنہٕ ہَتھ بٔچہِ، ساسہٕ بٔچہِ؟ بلکہِ زَنٮ۪ن چھُ زیادَے اَڑٮ۪ن آسان۔ اللہ تعالیٰ دِیِن سارنٕے شِفا۔ تَتھ چھُ اکھ وجہ یہِ تہِ، اَسہِ زَنہِ گٔے بِہتٕے ماشاء اللہ، رِموٹ کنٹرول چھُ اَتھَس کٮ۪تھ، بہٕ ڈرامہ آسان وٕچھان حظ۔ نہ روٗد کمرٕے، نہ روٗد اخلاقٕے۔ ڈِسک پرابلم وٕچھِو تُہۍ اکثر۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ منٛزٕ حظ چھِ بَجہِ بَجہِ پَجہِ چھَلان وغیرہ، اَمہِ سۭتۍ ایٚکزرسایز تہِ گژھان۔ البتہ کھَرٕ موٚزوٗر چھِنہٕ یہِ سَمجھٲنی۔ آز چھِ أمِس وۄنۍ سورُے فیسلٹی۔ البتہ یہِ کَتھ تہِ وَنہٕ بہٕ، یہِ تہِ چھَنہٕ کَتھ دُرُست، أمِس کورِ وَنو، أمِس نۄشہِ وَنو أسۍ، آز کیٛاہ چھُ کَرُن؟ عام چھِ گَرَس منٛز۔ تۄہہِ چھا بوٗزمُت یہِ؟ ییٚلہِ اَڑٮ۪ن ہیہَر بَبَن چھُنہ گَنٛڈٕ کھَسان بیٚیہِ ہَچھَن اَڑٮ۪ن، تِم چھِ لَگاوان أمِس یوکُن، یہِ حظ یہِ ٹاس، دَپان، آز کیٛاہ چھُ گۄڈٕ کَرُن؟ سورُے چھُ رٔنتھٕے۔ بوٗزمُت چھا؟ بوٗزمُت چھا؟ أکِس گَرَس منٛز ووٚن مےٚ اَکہِ دۄہ أکۍ، بہٕ اوسُس گوٚمُت حظ عیٖذ دۄہ، چھُنہ، مےٚ دوٚپمَس، یہِ مِشیٖن کَتہِ حظ چَلان کورِ وَرٲے، ییٚتٮ۪ن نہٕ کوٗر آسہِ اَتھ تہِ؟ اَتھ تہِ چھِ زبردست محنت، کوٚتام؟ واشنگ مِشیٖن تہِ گژھِ نا کوٗرٕے آسٕنۍ حظ۔ کوٗلر تھاوو ژھوٚرُے یَتھ پٮ۪ٹھ، دانَس پٮ۪ٹھ کوٗلر، بیٚیہِ سٹووَس پٮ۪ٹھ، یہِ دِیا پانَے بَتہٕ؟ 10 بٲژَن چھِنہ یِہوٚے شیران۔ کوٗلرَس دَپو أسۍ، کوٗلرا پَکھ شیر بَتہٕ۔ ترٛاوان أسۍ پانَے بَتہٕ۔ اَتھ چھُ اَتھَے گوٚبرا۔ محنت چھِ محنتٕے۔ البتہ یہِ کَتھ چھِ ضروٗری کہِ ییٖژاہ فیسلٹی آیہِ، تیٖژاہ گٔے بے سکوٗنی تہِ۔ یہِ چھُنہٕ فیسلٹیَن خطا کینٛہہ، یِم چھےٚ نعمت۔ تیوٗتاہ گوٚو سکوٗن تہِ کَم۔ اَتھ چھُ بُنیٲدی وجہ، سُہ گوٚو بُنیٲدی وجہ، وجہ چھِ واریاہ، سُہ گوٚو شُکُر گُزٲری پٔزۍ پٲٹھۍ۔ بیٚیہِ صبر، یہِ مۄکلیو الا ماشاء اللہ۔ تَوَے چھِ کینٛہہ وَنان، دَپان، جنت کی سواری صبر اور شکر گزاری۔ سٲری ؤنِو۔ جنت کی۔ تۄہہِ چھا بوٗزمُت کانٛہہ کوٗر، کانٛہہ موج، یہِ چھِ بَتہٕ رٔنِتھ وَنان، سیُن رٔنِتھ وَنان لاسٹ، الحمدللہ رب العالمین، یہِ بَتہٕ گوٚوم ٹھیٖک، الا ماشاء اللہ۔ بوٗز مےٚ گۄڈٕ؟ تَوَے چھُ کُنہِ ساتہٕ والہانہ نیران معموٗلی، سٲرسٕے بَتَس کیٛاہ کَران؟ حالانکہ حرام چھُنہٕ کینٛہہ یہِ۔ بیٚیہِ چھِ أڑۍ دۄن ترٛٮ۪ن دۄہَن کھٮ۪وان اِکوَٹَے پانہٕ۔ یِم حظ مہرِنۍ مہراز، ڈرٛاے فرٛوٗٹ وراے فرٛوٗٹ، صحیح، اِکوَٹَے پَتہٕ بَناوان ویٖڈیو اَتھ، ریٖلٕز ویٖلٕز۔ اَکھ اوس پنٛنہِ جایہِ کھٮ۪وان، بیٚیہِ کھٮ۪وان پانہٕ ؤنۍ کھٮ۪وان أکسٕے ٹوٗرِس منٛز۔ ہٮ۪س تھاو حظ گوٚبرا۔ پَتہٕ وَسان تِمَے ٹوٗرۍ پانہٕ ؤنۍ۔ اِلا ماشاء اللہ، یِمَے ٹوٗرۍ وَسان۔ دۄن ترٛٮ۪ن دۄہَن بَڑٕ کَران، یہ جِجا جی، جِجا جی، حیا جی، اور پانی جی، رانی جی، اور برفی اور لڈو جی۔ وۄنۍ گژھن تھاوٕنۍ ناو یہِ حظ یہِ کِشمِش جی، باقٕے جی۔ پَتہٕ گژھان رٮ۪تھ کھنٛڈ دَپان رانٛٹَس جی۔ سٲری وَنہٕ نہٕ بہٕ کینٛہہ حظ۔ یہِ چھُ اکثر ہاو باو ژومُت۔ وۄنۍ چھِ مہرنٮ۪ن تہِ أڑۍ تُلان مۄہر، مۄہر۔ کَمہِ موٗجوٗب؟ ویٖڈیو موٗجوٗب۔ یہِ ٲس مہرازَس وٕچھِنۍ، بیٚیہِ محرمَن وٕچھِنۍ۔ ژٕ کٔمِس چھُکھ ہاوان یہِ؟ أمِس چھِ لِپسٹِک۔ نہ، مطلب، ژٕ کٔمِس چھُکھ ہاوان یہِ؟ یہِ چھُ بوٚڑ گۄناہ بَڑٮ۪ن عطرَن منٛز حظ۔ تَوَے اَڑٮ۪ن مہرِنٮ۪ن ییٚتہِ یہِ گۄناہ چھُ، اَڑٮ۪ن مہرِنٮ۪ن آیہِ چکر تہِ پَتہٕ۔ درٛۄکہٕ یِوان اَڑٮ۪ن مہرِنٮ۪ن زٕ دۄہ گٔژھتھٕے۔ تۄہہِ چھا بوٗزمُت؟ پَتہٕ وَنان یہِ دۄدٕ موج، اَجہِ دۄدٕ ماجہِ۔ یہِ چھِ اَصلی فِتنہٕ موج۔ یُس أمِس سۭتۍ چھِ گژھان دۄن ترٛٮ۪ن دۄہَن حظ، اَجہِ ماجہِ، بہٕ دَپہٕ نہٕ سارے۔ پَتہٕ دَپان چھِس، کِژھ ٲس کوٗر تَتہِ؟ مہرِنۍ ٲسا ٹھیٖکٕے؟ واریاہ، اَتھ چھِنہ آسان، اَتھ کیٛاہ وَنان؟ یہِ حظ یہِ کیوٗراسِٹی آسان چھِ زبردست، دۄدٕ موج کیٛاہ وَنہِ اورٕ؟ ییٚلہِ دۄدٕ موج چھَنہ یِوان حظ، تِم چھِ آسان پیٛاران آسان، کٔمۍ سٕنٛدۍ؟ خاص کر مول موج چھِ، مول موجی۔ دَپان، سٮ۪نٹی ٲسا ٹھیٖکٕے؟ سٮ۪نٹی ووٚن مےٚ ہیٚچھنہٕ موٗجوٗب، سٮ۪نٹی ٲسا ٹھیٖکٕے؟ دَپان چھُ درٛۄکَے آز۔ تَتھ چھُ اَکھ وجہ تہِ گوٚبرا، درٛۄکَن تہِ ڈہیریاہَس۔ تَتھ چھُ اَکھ وجہ یہِ تہِ، یہِ کٔرٕکھ أٹۍ أٹۍ مہرِنۍ۔ اوترٕ اوس اَکھ مہراز یِوان، أمِس ٲس یہِ کَران۔ تٔمِس نہٕ تَگٲنی بِچارِ۔ بِچٲرۍ تہِ چھَنہٕ گۄڈٕ، یہِ چھِ اَکھ بے غٲرت یہِ تہِ۔ أمِس دوٚپ پنٛنِس أمِس مِسٹَرَس، دوٚپُس، "مِسٹَر بے غٲرتا، مےٚ کوٚت چھُکھ کھالان ژٕ یہِ؟" سۄ ٲس أمِس کَرناوان ہَکٕٹ۔ کُس کَرناوان؟ ہَکٕٹ۔ یہِ چھُ ہاو تہِ باو گوٚبرا۔ ہاو تہِ باو کیٛازِ چھُ؟ ییٚلہِ گاش چھُنہٕ روزان کینٛہہ، اِسلامُک گاش۔ أسۍ یِمو واپس حظ۔ کما ینبت البقل۔ یِتھ کٔنۍ سبزی چھِ نیران، ہا؟ قال ولیس من، اچھا، کُس أڑِج چھِ روزان؟ ومنه يركب الخلق يوم القيامة۔ It is a miracle. قیامتُک دۄہ یی اِنسان أتھۍ پٮ۪ٹھ زِندٕ کرنہٕ۔ کَتھ پٮ۪ٹھ؟ عام میتن چھُ گژھان گوٚبرا، الا یِم انبیاء چھِ آسان، تِم چھِ امانت آسان گوٚبرا، یا صالحین چھِ آسان، مگر کینٛہہ کیٛاہ چھِ، تِمن چھِ أڑِج گژھان۔ تِمن تُلہِ اللہ تعالیٰ کتھ پٮ۪ٹھ؟ اگر کسی کو جلایا بھی گیا، پانی میں کوئی گیا، کسی کو مچھلی نے کھایا، مگرمچھ نے، تِمن تُلہِ اللہ تعالیٰ بیٚیہِ اتھ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ اللہ تعالیٰ ہس ما چھُ ژھانڈُن، کُن فیکون۔ بۄنہٕ کَنہِ وٕچھِو تُہۍ بورِ حوالہٕ۔ اکھ مِنٹ۔ ژوٗرِم وٕچھِو تُہۍ حوالہٕ، حوالہٕ وٕچھِو گۄڈٕنیتھ تُہۍ۔ اخرجہ البخاری، حدیث نمبر 9، مسلم، حدیث نمبر 9، واللفظ لہما۔ یہِ کرو کمپلیٖٹ انشاءاللہ أسۍ۔ صفوۃ ارض المحشر، محشرٕچ زٔمیٖنٕچ صفٲیی، یعنی محشرٕچ زٔمیٖن آسہِ نا، یہِ آسہِ صاف۔ یِتھ کٔنۍ ژوٚٹ چھُنا، پلین ژوٚٹ آسان، کانٛہہ مکان آسہِ نہٕ، کانٛہہ پہاڑ آسہِ نہٕ، کانٛہہ نِشان آسہِ نہٕ۔ نعمہ جی تھاو یاد۔ عن سهل بن سعد قال قال رسول الله صلى الله عليه وسلم يحشر الناس يوم القيامة على أرض بيضاء۔ سہل بن سعد چھِ فرماوان، رسول اللہ صلی اللہ علیہ وسلمو فرمو، لُکھ یِن جمع کرنہٕ قیامتٕکۍ دۄہ على أرض بيضاء، سفید زٔمیٖنَس پٮ۪ٹھ، عفراء۔ اب صبر کرنا، بیٚیہِ آسہِ سُہ عفراء۔ اَڑٮ۪ن کورٮ۪ن چھُ ناو تہِ آسان عفراء۔ ككرسة النقي۔ عفراء بوزو گۄڈٕنٮ۪تھ، بيضاء عفراء، أي تميل إلى الحمرة فليست بيضاء نقية وليست حمراء بل بينهما۔ سفید تہِ، سفید رنگ تہِ، وۄزُل رنگ اتھ درمیان۔ اکھ گوٚو سفید، بیٛاکھ گوٚو پیور وۄزُل، ریڈ، بیٛاکھ گوٚو اتھ درمیان۔ اتھ کیٛاہ رنگس ونان؟ تۄہہِ ما گژھِ پتہ؟ کورٮ۪ن چھِ زیادٕ ایکسپیرینس۔ سفید تہِ وۄزلِس درمیان یُس رنگ چھُ آسان، ہاں؟ اتھ رنگس پٮ۪ٹھ آسہِ نبی صلی اللہ علیہ وسلم فرماوان، یہِ ونیو تہٕ کٕہٕنۍ۔ سفید تہِ آسہِ، بیٚیہِ آسہِ کیٛاہ؟ اتھ مٲیِل آسہِ، بینہما۔ تۄہہِ چھِ عفراء کیٛاہ گوٚو؟ ككرسة النقي، أي مبسوطة تماما كالرغيف، والنقي الدقيق الخالي السالم من الغش والنخالة۔ یِتھ کٔنۍ ژوٚٹ چھِ آسان رغیف۔ تۄہہِ چھا وٕچھمُت پیور ژوٚٹ سفید؟ سفید گوٚو۔ اَمے پٲٹھۍ آسہِ، یہِ آسہِ سالم خالص دھوکہٕ نِش۔ مطلب چھُ، محشر گژھِ تَتھ زٔمیٖنَس پٮ۪ٹھ برپا۔ بعض رِوایتَن منٛز چھُ آمُت فلسطیٖنٕچ زٔمیٖن، ییٚتہِ نہٕ کانٛہہ دھوکہٕ آسہِ، نِشان آسہِ، کانٛہہ چیٖز آسہِ نہٕ۔ بۄنہٕ کَنہِ چھُ مزیٖد گوٚبرا، ليس فيها علم ككرسة النقي، أي مبسوطة تمام، یہِ پوٚر اَسہِ۔ ومنه قال رسول الله صلى الله عليه وسلم، ليس فيها علم لأحد، اور اتھ منٛز آسہِ نہٕ کٲنٛسہِ خٲطرٕ نشان۔ ایک منٹ بیٹھو بیٹے، أکِس منٹس صبر۔ Excuse me, 1 minute. اکھ نشان آسہِ نہٕ کٲنٛسہِ خٲطرٕ، نہ آسہِ مکان کٲنٛسہِ، نہ آسہِ دُکان، نہ آسہِ کٲنٛسہِ کمپنی، کیٛاہ گژھِ سورُے؟ ليس فيها علم لأحد، أي ليس فيها مسكن ولا علامة ولا بناء ولا أثر، نہ آسہِ کانٛہہ مکان اتھ منٛز، نہ آسہِ کانٛہہ نشان، نہ آسہِ کانٛہہ بلڈنگ، نہ آسہِ کانٛہہ اثر، یعنی أن الأرض يوم القيامة تبدل أنحالها، یعنی زمین یی بدلاونہٕ حض۔ یہِ سورُے کیٛاہ گژھِ؟ ملیا میٹ، یہِ گژھِ پلین۔ وتتغير عن وضعها في الدنيا، فالأرض في الدنيا فيها جبال وأنهار۔ دُنیہُک یُس زٔمیٖن اوس نا، اتھ منٛز ٲسۍ پہاڑ وغیرہ، مگر تتھ منٛز آسہِ نہٕ کٕہٕنۍ۔ والمواضع العالي والنازل، یِتھ کٔنۍ زٔمیٖنس پٮ۪ٹھ چھِ بجہِ بجہِ تھزٕ تھزٕ جایہِ آسان، بیٚیہِ اُترنٕچ جایہِ آسان، وفيها غير ذلك، بیٚیہِ باقٕے چیٖز۔ وأنت تعرف بيتك في الدنيا، دُنیاہس منٛز ٲسۍ زانان أسۍ پنُن مکان کتٮ۪ن چھُ مےٚ، یہِ گوٚو میون مکان، یہِ گوٚو میون ایڈریس وغیرہ۔ فإنه محل كذا، محل كذا وكذا، یتھ جایہِ، یتھ بستی منٛز، یتھ گامس منٛز چھُ میون مکان۔ لكن يوم القيامة ليس فيها علامات لأحد، مگر قیامتٕکۍ دۄہ آسہِ نہٕ کٕہٕنۍ نِشٲنی۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ يقول الإنسان أين المفر، اِنسان آسہِ وَنان، ژَلنٕچ جاے کَتہِ چھِ؟ مکانٕے آسہِ نہٕ کٕہٕنۍ، دُکانٕے آسہِ نہٕ کٕہٕنۍ، نِشانٕے آسہِ نہٕ کٲنٛسہِ۔ یہِ سورُے کیٛاہ آسہِ؟ یہِ حدیث شریف چھُ أخرجه البخاري، حدیث نمبر اتنا، مسلم حدیث نمبر اتنا، واللفظ له، اور یِم چھِ امام مسلم سٕنٛدۍ لفظ۔ حدیث نمبر 9 پٮ۪ٹھ یِمو گوٚبرا، ییٚتٮ۪ن گژھِ اکھ گیپ اکھ۔ انشاءاللہ پیشِ نماز گژھِ، پیشِ نماز چھِ وۄنۍ 10-15 منٹ، گۄڈٕ گژھِ اذان انشاءاللہ، اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ۔ اگر گۄڈٕ لڑکہٕ پرن نماز، باتھ روٗمن خٲطرٕ چھُ بہتریٖن انتظام بیٹی، کورٮ۪ن چھُس ونان بہٕ خاص، بۄنہٕ کنہِ مسرت جی ہاوِ تِمن انشاءاللہ، بۄنہٕ کنہِ خٲطرٕ چھُ اگر کٲنٛسہِ ضروٗرت تہِ آسہِ انشاءاللہ۔ لڑکن پرن گۄڈٕ نماز، یا اگر سۭتی تہِ پرن انشاءاللہ، تِم پرن ہیٚرِ کنٕے، سُہ تہِ روزِ بہتر انشاءاللہ۔ وۄنۍ گوٚو اگر باتھ روٗمُک آسہِ کٲنٛسہِ مسلہٕ، سُہ گژھِ آرام سان انشاءاللہ، سورُے انتظام چھُ بۄنہٕ کنہِ۔ یِم کرن تھوڑا تۄہہِ گایڈنس شائستہ جی تہِ انشاءاللہ۔ اللہ تعالیٰ دِیِن اَسہِ، یہِ بنن پننہِ خٲطرٕ خٲلص۔ أسۍ کرو واپس انشاءاللہ، تقریباً آسہِ 1:30 تام لنچ وغیرہ سورُے انشاءاللہ۔ وقتٕچ کٔرۍزیو زیادٕ پابندی۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے پننِس رحمتس منٛز انشاءاللہ۔ أسۍ کرو توٚتام انشاءاللہ یہِ انتظام۔ توٚتام آسہِ گیپ اکھ، تقریباً آسہِ 1:30 تام۔ تُہۍ کٔرۍزیو وقتٕچ واریاہ قدر حض، کیٛازِ دۄہ چھُ لۄکُٹ آز۔ وقتٕچ کٔرۍزیو واریاہ پابندی۔ 1:30 تام گژھِ سورُے سپدُن انشاءاللہ۔ عمر صٲب، یہِ نیٖتَن 1 منٹ۔ تُہۍ گٔژھِو گوٚبرا اور، ہا؟ اگر سفرس منٛز چھِ واریاہ سانہِ سٹوڈنٹس، تِم ہٮ۪کن گوٚبرا پیشن دِگر تہِ پٔرِتھ گوٚبرا۔ اگر تِم پیشن پرن نا، جماعت مثلاً، اَمہِ پتہٕ پرن دِگر زٕ رکٲژ، قصر کرن، بیٚیہِ پرن جمع، فیسلٹی چھِ تِمن انشاءاللہ۔ یہِ حض یہِ، اگر وۄنۍ کانٛہہ تِم پیشنی پرناوِ، مُسافر آسہِ کانٛہہ، سُہ پرناوِ تیٚلہِ زٕ رکٲژ، مُقیٖم پرن برابر۔ البتہ ییٚتہِ گژھِ جماعت، تُہۍ پٔرۍزیو پیشن برابر ژور رکعت، اَمہِ پتہٕ پٔرۍزیو أتھۍ سۭتۍ تُہۍ دِگر، سۄنت چھُ معاف حض گوٚبرا۔ تَمہِ بدلہٕ پٔرِو تُہۍ زٕ رکٲژ، یہِ حض یہِ قصر، مگر یِم سفرس منٛز چھِ، یِم ییٚتہِ چھِ، تِم پرن سۄنت تہِ انشاءاللہ، تِم پرن فرض، سۄنت تہِ پرن حض۔ کیٛاہ ووٚن؟ تُہۍ نِیِو مےٚ باسان سہیل صٲب تہِ۔ بیٛاکھ نہٕ۔ سہیل صٲب، تُہۍ کٔرِو گوٚبرا أمِس۔ تُہۍ کٔرِو کالس یہِ۔ تۄہہِ لَگن 5 منٹ، ہا؟ کٲنٛسہِ ما آسہِ کَلَس بُتھ چھَلُن؟ الحشر وشدته۔ سٲری آیا واپس؟ محشر چھُ گوٚبرا، یہِ چھُ ظرف حض، ظرف مکان تہِ چھُ، زمان تہِ چھُ۔ ایک معنی ہے جمع ہونے کا وقت اور جمع ہونے کی جگہ، ییٚتہِ چھُ زیادٕ پَہم یِہوٚے۔ البتہ دۄنوَے تہِ ہٮ۪کَن ٲسِتھ۔ یعنی سُہ زٔمیٖن ییٚتہِ سٲرٕے اِنسٲنیت گژھِ جمع، آدم علیہ السلام سے قیامت تک۔ اَتھ چھِ وَنان محشر حض۔ یِتھ کٔنۍ مسجد چھُ، یِتھ کٔنۍ مذبح چھُ، ذبح کرنے کی جگہ، یِتھَے کٔنۍ چھُ محشر تہِ۔ یہِ مزیٖد۔ صفة الحشر وشدته۔ حشرُک صفت، حشر کیُتھ آسہِ؟ اَمِچ شدت۔ سٲری تھاوان گوٚبرا۔ عن عائشة أم المؤمنين رضي الله تعالى عنها قالت: سمعت رسول الله صلى الله عليه وسلم يقول، حضرت عائشہ ام المؤمنین رضی اللہ تعالیٰ عنہا تِمو کوٚر بیان، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، 1 بجہِ چھَنا نٮ۪ماز؟ اَدٕ پٔرِن سۄنت۔ اَتہِ چھُ سپیٖکر بنٛد کینٛہہ۔ تیٚلہِ کٔرِو بنٛد سپیٖکر اَتیُک۔ یہِ چھُنہ یَتھ سۭتۍ برابر۔ تٔمۍ ووٚن نا گۄڈَے مےٚ ییٚتہِ کُے یوت تھٲیزیو، یہِ چھُنہ؟ ییٚکیٛاہ 10 مِنَٹ ٲسۍ وۄنۍ۔ 10 مِنٹَن پَران یوٗتاہ یِم۔ تُہۍ کٔرِو جِگر یِم ییٚتیُک، تیٚلہِ کٔرِو بنٛدٕے یہِ وٕنکیٚس 10 مِنٹَن۔ کٔرِو تُہۍ بنٛدٕے یہِ۔ ژٕ کر بنٛدٕے تیٚلہِ۔ وۄنۍ چھِ 10 مِنَٹ اَسہِ اِنشاء اللہ۔ کینٛہہ چھُنہٕ۔ پٔرِو تُہۍ آرام سان۔ صفة الحشر وشدته۔ حشرُک، حشر کیُتھ آسہِ بیٚیہِ اَمِچ شدت۔ ٹھیٖک چھا گوٚبرا؟ یِم چھِ زٕ چیٖز بیٹے۔ اَکھ چھُ حشر، اَمِچ کیفیت کِژھ آسہِ، بیٚیہِ اَمِچ شدت کِژھ آسہِ، یعنی کوٗتاہ خطرناک آسہِ۔ عن عائشة أم المؤمنين قالت سمعت رسول الله صلى الله عليه وسلم يقول، ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہن کوٚر بیان، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان، يحشر الناس يوم القيامة، لوٗکھ گژھن جمع قیامتٕکۍ دۄہ، حفاة عراة غرا۔ قیامتہٕ دۄہ کِتھ کٔنۍ یِن؟ حفاة۔ حفاة وٕچھِو بۄنہٕ کَنہِ تُہۍ، جمع حاف۔ وهو من ليس في رجله حذاء ولا خف ونحوه، ییٚمِس نہٕ کھۄرَس آسہِ کانٛہہ چیٖز لٲگِتھ۔ یعنی کھۄرو وورُے، ننہٕ وورُے یی قیامتہٕ دۄہ۔ اچھا، اَمہِ پَتہٕ چھُ عراة، جمع عار، عارُک جمع۔ وهو من ليس على بدنه ثوب، ییٚمِس نہٕ پَلو آسہِ کٕہٕنۍ جسمَس پٮ۪ٹھ، بیٚکِس حالتَس منٛز۔ کہِ دُنیاہَس منٛز یِم چیٖز ٲسۍ نا أمِس، یِم روزَن نہٕ أمِس کر؟ وعادوا كما خلقهم الله، اور یی واپس، عادوا یعنی رجعوا كما خلقهم الله، یِتھ کٔنۍ اللہ تعالیٰ ہن پٲدٕ کوٚر۔ سمجھ آتا بیٹا؟ قلت يا رسول الله، مےٚ کوٚر عرض، یا رسول اللہ، النساء والرجال جميعا، مرد تہِ زنہِ، یہِ چھُنہ فطرت تہِ سوال۔ اَمہِ برونٛہہ تہِ بوٗز تۄہہِ سوال۔ کیٛاہ حظ مرد تہِ زنہِ، ينظر بعضهم إلى بعض۔ مراد چھُ، ألا ينظر بعضهم إلى بعض، کیٛاہ حظ؟ أن رجلا قال، انس بن مالک کران بیان رضی اللہ تعالیٰ عنہ، أن رجلا قال، أکۍ شخصن کوٚر عرض، یا رسول اللہ، یا رسول اللہ، رسول اللہ صلی اللہ علیہ وسلم، كيف يحشر الكافر على وجهه يوم القيامة؟ کٲفِر کِتھ کٔنۍ حظ یی جمع کرنہٕ قیامتٕکۍ دۄہ بٕتھِس پٮ۪ٹھ؟ صحابہ صٲبن ییٚلہِ اشکال اوس گژھان، تِم ٲسۍ فوراً وَنان، تِم کِتھ کٔنۍ بٕتھِس پٮ۪ٹھ کیٛاہ؟ یِتھ کٔنۍ کھۄرن پٮ۪ٹھ چھِ پکان۔ قال، أليس الذي أمشاه؟ نبی صلی اللہ علیہ وسلم دِوان یورٕ واپس فطرتی جواب، عظیٖم جواب۔ فرمان، کیٛاہ تٔمۍ، یعنی اللہ تعالیٰ ہن، ییٚمۍ یِم کھۄرن پٮ۪ٹھ پکنٲے، على رجليه، اکھ گوٚو مشى يمشي، چلنا، بیٚیہِ گوٚو أمشى يمشي، چلانا، في الدنيا، دُنیاہس پٮ۪ٹھ، قادر على يمشيه على وجهه يوم القيامة، کیٛاہ سُہ ہیٚکہِ نا تِمن پکنٲیِتھ قیامتٕکۍ دۄہ بٕتھِس پٮ۪ٹھ؟ جس نے دنیا میں کیا، پاؤں یا پیروں پر چلایا، کیا وہ قیامت کے دن کیا؟ أخرجه البخاري، حدیث نمبر 11، ومسلم، حدیث نمبر 2859، واللفظ له، اور یِم الفاظ چھِ امام مسلم سے۔ تدنو الشمس من الخلق، آفتاب آسہِ قریب لُکن۔ کٕمن آسہِ؟ تدنو الشمس، یعنی قرب الشمس، اَمے منٛز دُنیا درٛامُت، دُنیا چھُنہ قریب آخرتس۔ تدنو الشمس من الخلق، آفتابُک قریب آسُن کتھ؟ شاباش۔ مخلوقات۔ عن المقداد بن الأسود رضي الله تعالى عنه قال، سمعت رسول الله صلى الله عليه وسلم يقول، مقداد بن اسود تِمو کوٚر بیان، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان، تدنى الشمس، آفتاب یی قریب کرنہٕ، يوم القيامة، قیامتٕکہِ دۄہ۔ سٲری ؤنِو، کُس یی قریب کرنہٕ؟ کِمن یی قریب کرنہٕ؟ من الخلق، مخلوقات۔ حتى تكون منهم، اور کینٛہہ آسن تِمن منٛز، یعنی لُکن کینٛہہ درمیان، کینٛہہ آسن لُکن منٛز، كمقدار ميل، میلس چھُ اکھ معنی گوٚبرا، یِتھ کٔنۍ سرمہٕ دانہِ منٛز چھِ تراوان، سرمہٕ دانہِ چھِنہ، تتھ منٛز چھِنہ تراوان یہِ، کیٛاہ وَنان کٲشِر پٲٹھۍ یَتھ حظ؟ یِم سرمہٕ لاگان چھِ۔ ہاں؟ اکھ گوٚو سرمہٕ یَتھ منٛز تھاوان چھِ، سرمہٕ دٲنۍ۔ بیٛاکھ گوٚو سرمہٕ ییٚمہِ سۭتۍ لاگان چھِ، سرمہٕ تُج۔ اکھ چھُ یہِ معنی، یعنی یوٗتاہ یی قریب کرنہٕ، یوٗتاہ سرمہٕ تُج۔ بیٛاکھ چھُ میٖلُک معنی ڈسٹنس، میٖلٕے۔ بالکل، مایلہٕ کِس معنیَس منٛز۔ فيكون الناس على قدر أعمالهم في العرق، اور لُکھ آسن پننٮ۪ن عملن ہٕنٛدۍ مُطابق في العرق۔ اکھ گوٚو عرق، عرق گٔے رگ، یہِ چھُ عرق، عرق گوٚو عٲرقس منٛز۔ عٲرق چھُ عٲرقہِ عربی زبانہِ منٛز۔ صحیح حدیث چھُنا، مومن چھُ مران عٲرقہٕ سۭتۍ۔ يموت المؤمن بعرق جبينه، یعنی ڈیکس چھُ مومنس کیٛاہ یِوان؟ فمنهم من يكون إلى كعبيه، پس کینٛہہ آسن تِمن منٛز یِمن عٲرق واتہِ گۄڈن تام۔ یاد رکھنا، کعب۔ وضوس متعلق تہِ چھُنا آمُت، وأرجلكم إلى الكعبين، وضو چھٔلۍزیو کھۄر کوٚتام؟ ومنهم من يكون إلى ركبتيه، کینٛہہ واتن عٲرقس منٛز کۄٹھٮ۪ن تام۔ اللہ اللہ۔ نستغفر الله ونعوذ بالله تعالى۔ یاد تھٲیزِ گوٚبرا۔ کٲنٛسہِ آسن عمل، اللہ تعالیٰ کرِ تِمن پنُن فضل تہٕ کرم، تِم آسن یوٚتامتھٕے۔ یعنی عٲرق آسہِ بنیومُت آب، اتھ آسہِ دٔریاو بنیومُت۔ یِتھ کٔنۍ آب چھُنہ سہلاب کھسان۔ اور کینٛہہ آسن عمل کیٛاہ؟ تِم آسن کۄٹھٮ۪ن تام۔ ومنهم من يكون إلى ركبتيه، ركبة۔ ومنهم من يكون إلى حقويه، سٲری پٔرِو۔ حقوے لفظ پٔرِو۔ تدنى تقرب، حقوے چھِ ونان هما معقد الإزار، ییٚتٮ۪ن شلوار تہہ بند گڑنٕچ جاے چھِ آسان۔ یاد رکھے بیٹے، یہِ چھِ نبی صلی اللہ علیہ وسلم سٕنٛز امانت دٲری۔ رَسہِ رَسہِ چھِ نبی صلی اللہ علیہ وسلم فرماوان۔ اَڑٮ۪ن کیٛاہ واتہِ؟ اَڑٮ۪ن واتہِ کۄٹھٮ۪ن تام۔ اَڑٮ۪ن کیٛاہ واتہِ؟ گۄڈَن تام۔ اَڑٮ۪ن کوٚتام گژھن؟ ومنهم من يلجمه العرق إلجاماً۔ اللہ اکبر۔ الجام چھِ اصلی ونان، بۄنہٕ کَنہِ وٕچھِو تُہۍ، يلجمه والمراد ما يحاوط ذلك الموضع من جنبيه، يلجمه يصل إلى فيه وأذنيه، عٲرق واتہِ اَڑٮ۪ن ٲسَس تام یا کَنَن تام۔ فيكون له بمنزلة اللجام من الحيوانات، یِتھ کٔنۍ حیوانَس، اوٗنٹَس یا گٲو چھِنہ لاکَم لاگان حض، تۄہہِ چھا وٕچھمُت؟ پَکناوان۔ برابر آسہِ یِتھَے کٔنۍ أمِس أتھۍ ٲسَس تام یہِ عٲرق ووتمُت۔ اور کینٛہہ آسن وَنان، ويقول الكافر يا ليتني كنت ترابا، اَسہِ گٔژھ میٚژٕے گژھٕنۍ۔ ییٖتیٛاہ آسن اَتہِ عٲرقَس منٛز، تِمن کیٛاہ آسہِ ووتمُت؟ اور یہ برابر ہوگا بیٹے۔ یِتھ کٔنۍ تُہۍ مےٚ برونٛہہ کَنہِ چھُو نا وٕنکیٚس حق، یِتھَے کٔنۍ چھُ یہِ حق برابر۔ اَڑٮ۪ن کیٛاہ گژھِ؟ أخرجه مسلم۔ الشفاعة العظمى، أتھۍ پٮ۪ٹھ کرو اکتفا أسۍ انشاءاللہ، اَمہِ پتہٕ آسہِ برٛیک۔ الشفاعة العظمى، عن عبد الله بن عمر رضي الله تعالى عنهما قال، عبداللہ بن عمر رضی اللہ تعالیٰ عنہمان کوٚر بیان، إن الناس يسيرون يوم القيامة جثا۔ سٲری پٔرِو لفظ۔ صحیح لفظ پٔرِو۔ جثا، ثا۔ جاثیہ چھُ اَمے منٛز۔ نبی صلی اللہ علیہ وسلم فرمو، بے شک لوٗکھ یِن قیامت دۄہ جثا۔ اتھ گژھِ أتھۍ منٛز، یا؟ جثا چھِ ونان، جاثیہ چھُ اَمے منٛز گوٚبرا۔ اللہ تعالیٰ فرمان، كل أمة، پرٛٮ۪تھ اُمتی جاثیہ۔ جاثیہ چھِ ونان کھۄر تہِ کوٹھۍ، اَتھٕ تہِ کوٹھۍ پکناوٕنۍ۔ چھا چھِ؟ کھۄکھٕچ، بالکل۔ ٹھیٖک چھا؟ درسگاہس منٛز گژھن بچہِ ہیٚچھناوٕنۍ، ہا؟ اَتھ چھِ کیٛاہ وَنان چھِ؟ تۄہہِ وٕچھِو، یِتھ کٔنۍ کھۄکھجہِ چھِ پَران بَچہِ۔ اور اللہ تعالیٰ سٕنٛز عظمت تہٕ قُدرت، یہِ بَچہِ چھُ پَتہٕ کھۄکھجہِ پَکان۔ پَتہٕ چھُ گژھان زنٛگَن پٮ۪ٹھٕے کھڑا، پَتہٕ چھُ یہِ پَکان۔ یہِ کُس چھُ أمِس کَران؟ یہِ تَگہِ نہٕ بیٚیہِ کٲنٛسے اورٕ۔ أمِس بَچہِ سُنٛد سیکنڈ سیکنڈ چھِ اللہ تعالیٰ سٕنٛدِ عظمتَس پٮ۪ٹھ دٔلیٖل۔ تۄہہِ چھا سَمجھ یِوان گوٚبرا؟ اَسہِ نیوٗ أمِس محمدس حض، پنٛنِس لۄکٹِس بَچَس راتھ، أمِس نِیَکھ بایِک، نقلی بایِک۔ یہِ اوس، أمِس نِیَکھ، أمِس بَچَس چھُ یہِ سجیٖنہٕ گِنٛدنہٕ وَرٲے جٲیِز گِنٛدُن، نہ چھُنہٕ بَچے، نہ چھُ ایبرال مَرٕے۔ أمِس حض نِیَکھ کیٛاہ؟ أمِس حض باسیو، مےٚ نیوٗکھ بوٚڑ جہاز، اَصلی جہاز۔ یہِ اوس راتَس تہِ وول شُل بَران۔ ییٚمۍ أمِس نیوٗ بیٚکۍ بٲے، ماستٕر بٲے، تٔمِس تہِ اوس یہِ کیٛاہ وۄہوان۔ کوٚتَن وٲتۍ أسۍ؟ كل أمة تتبع نبيها يقولون، ہر اُمت یی پننِس نبیَس پتہٕ پتہٕ، يقولون يا فلان اشفع، اور تِم آسن ونان، پرٛٮ۪تھ یِم لُکھ آسن ونان، يا فلان اشفع، شفا، شفاعت کر حض مےٚ، يا فلان اشفع، شفاعت کر حض، حتى تنتهي الشفاعة إلى النبي صلى الله عليه وسلم، یوٚتام شفاعت کوٚتن واتہِ؟ یعنی شفاعت کران نبی رحمت صلی اللہ علیہ وسلم، شفاعت کبریٰ۔ فذلك يوم يبعثه الله المقام المحمود، یوٚتام تِمن اللہ تعالیٰ کیٛاہ؟ مقام محمودس پٮ۪ٹھ واتنایہِ۔ مقام محمود آو تۄہہِ سمجھ گوٚبرا آز پریکٹیکل، ییٚتٮ۪ن نبی صلی اللہ علیہ وسلم شفاعت کران۔ موقف الشفاعة۔ بۄنہٕ کَنہِ اگر تُہۍ وٕچھِو، جثا أي جماعات، المقام المحمود، شفاعة النبي صلى الله عليه وسلم لأهل الموقف يوم القيامة۔ یتھ جایہِ نبی صلی اللہ علیہ وسلم کیٛاہ کران؟ شفاعت۔ أخرجه البخاري، حدیث نمبر 4714۔ تُہۍ پٔرِو انشاءاللہ، یہِ حض یہِ گژھِ ییٚتٮ۪ن یہِ بریک، نماز پٔرِتھ یِمو أسۍ واپس انشاءاللہ۔ أتھۍ سۭتۍ گژھِ لنچ تہِ، 1:30 تام تھاوو أسۍ انشاءاللہ، اوٚڑ گٲنٛٹہٕ چھُ۔ یہِ حض یہِ آسہِ اکھ جامع تہِ مختصر اکھ بریک اکھ۔ أسۍ یِمو واپس انشاءاللہ۔ اگر کانٛہہ بُتھ چھلنٕچ تہِ پیٚیہِ ضوٚرتھ، سُہ وَسہِ بۄن انشاءاللہ، تِمن کرن پننہِ یِم بیٚنہِ ہیلپ حض انشاءاللہ۔ لڑکہٕ کرن گۄڈٕ کَنہِ۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ مدد سۭتۍ۔ الحساب والعرض على الله۔ بیٹھو بیٹا، بیٹھو۔ الحساب والعرض على الله۔ سٲری روزُن حساس۔ بس، یِنہٕ کانٛہہ حرف گژھِ مِس۔ حساب بیٚیہِ، یعنی ہر أکِس، ہر أکِس یی حساب ہٮ۪نہٕ۔ بیٚیہِ گژھن سٲری اِنسان اللہ تعالیٰ ہَس پٮ۪ٹھ پیش۔ عن ابن ابی ملیکہ رحمہ اللہ، وٕچھِو تُہۍ، صفحہ نمبر 14، ان عائشہ رضی اللہ تعالیٰ عنہا زوج النبی صلی اللہ علیہ وسلم كانت لا تسمع شيئا لا تعرفه۔ ابن ابی ملیکہ چھِ اکھ عظیٖم امام تابعین، فرمان نبی صلی اللہ علیہ وسلم ہٕنٛز گرٕ واجِنۍ، سٲنۍ موج حضرت عائشہ رضی اللہ عنہا، یُس تہِ چیٖز تِم بوزان کانٛہہ، یَتھ نہٕ تِم زانان ٲسۍ، الا راجعت فیہ حتی تعرفہ، تِم ٲسۍ تَتھ منٛز رجوع کران، یعنی نبی صلی اللہ علیہ وسلمس پرٛژھان، یوٚتام تِم تَتھ زانان ٲسۍ۔ ٹھیٖک چھا گوٚبرا؟ اگر تِمن کانٛہہ کنفیوجن گژھِ ہا یا کُنہِ جایہِ اشکال گژھِ ہا، تِم ٲسۍ نبی صلی اللہ علیہ وسلمس پرٛژھان۔ وان النبی صلی اللہ علیہ وسلم قال، نبی صلی اللہ علیہ وسلمو فرمو اَکہِ دۄہ، بے شک فرمووُکھ، من حوسب عذب۔ بیٚیہِ گوٚبرا، ییٚمِس حساب آو ہٮ۪نہٕ، تٔمِس آو عذاب دِنہٕ۔ قالت عائشہ، سانہِ ماجہِ کوٚر عرض، فقلت اولیس یقول اللہ تعالی یا رسول اللہ، مےٚ کوٚر، حضرت عائشہ وَنان، مےٚ ووٚن، میں نے کہا، کہِ حض اللہ تعالیٰ چھُنا فرماوان، فسوف یحاسب حسابا یسیرا، أسۍ ہٮ۪مو أمِس آسان حساب۔ قالت، حضرت عائشہ فرماوان، فقال نبی صلی اللہ علیہ وسلم فرمو، عائشہ، اَمیُک معنی گوٚو، یعنی آسان حساب ہٮ۪نُک مطلب گوٚو، انما ذلک العرض۔ سٲری پٔرِو۔ مےٚ چھِ اُمید بِریانی کھٮ۪تھ، لنچ کٔرِتھ ؤنِو تُہۍ زیادٕ پَہَم تگڑٕ۔ انما ذلک العرض، فرمو یہِ گٔے سرسری وٕچھ اللہ تعالیٰ۔ عرض معنی سرسری وٕچھ۔ ولکن من نوقش الحساب یہلک۔ ییٚمِس حسابس منٛز مناقشہ آو کرنہٕ، کٲشِر پٲٹھۍ چھِ وَنان سَننہِ، سَنُن، غور و فکر ییٚمِس کرنہٕ آو، سَنُن ییٚمِس آو، یہلک، سُہ گژھِ ہلاک تہٕ برباد۔ توے چھُ نبی صلی اللہ علیہ وسلم دعا کران، اللہم حاسبنی حسابا یسیرا۔ بۄنہٕ کَنہِ وٕچھِو گوٚبرا، الحساب یوم القیامۃ نوعان، حسابس چھِ قیامتٕکۍ دۄہ زٕ قٕسم۔ کٔژ؟ حساب عرض و معاتبہ۔ اکھ چھُ پیشی ہُنٛد حساب، معاتبہ گوٚو سزا، وہو حساب یسیر، یہِ آسہِ ہلکہٕ، یہِ حظ یہِ معاتبہ گوٚو سردِش کرٕنۍ، ہلکہٕ سردِش کرٕنۍ۔ یسیر لا عذاب فیہ، اتھ منٛز آسہِ نہٕ کٕہٕنۍ عذاب، یہِ آسہِ آسان۔ بیٛاکھ گوٚو وحساب مناقشہ، مناقشہ کیٛاہ ووٚن مےٚ؟ غور و فکر۔ وہو حساب عسیر شدید، یہِ آسہِ سخت تریٖن حساب۔ کُس حساب؟ حساب کے آپ نے دو قسم پڑھے، ایک کیا ہے؟ حساب عرض، حساب عرض و معاتبہ، ہلکہٕ۔ دوٚیِم کیٛاہ پوٚر گوٚبرا؟ حساب، شاباش، مناقشہ، یہِ آسہِ حساب شدید۔ ولا یخلو من العذاب، یہِ آسہِ نہٕ عذاب ورٲے کینٛہہ۔ لأنه مناقشة للعبد على أخطائه، تِکیٛازِ یہِ آسہِ بنٛدٕ سٕنٛدِس خطہن پٮ۪ٹھ، بنٛدٕ سٕنٛدٮ۪ن گۄنہن پٮ۪ٹھ آسہِ یہِ مناقشہ، أمۍ کیٛاہ کیٛاہ چھُ کوٚرمُت۔ وتوقیفه على جمیع ذنوبه، یِم أمۍ سٲری گۄناہ چھِ کٔرمٕتۍ، تَتھ کیٛاہ یی أمِس؟ حساب ہٮ۪نہٕ۔ واستقصاء لكل سيئاته، اور پرٛٮ۪تھ أمۍ سٕنٛدِس غلطی گۄناہَس یی حساب ہٮ۪نہٕ۔ استقصاء، قصاص چھِنہ أمِس منٛز؟ تۄہہِ چھا سمجھ یِوان گۄڈٕ؟ کٔژ حساب پٔرۍ أسۍ؟ کیٛاہ کیٛاہ؟ حساب یسیرا، ہلکہٕ، سرسری۔ بیٛاکھ کیٛاہ پوٚر اَسہِ؟ سُہ پوٚر اَسہِ حساب شدید یا حساب مناقشہ۔ أسۍ یِمو برونٛٹھ گوٚبرا۔ یہِ حدیث یُس تۄہہِ پوٚر، حدیث عائشہ رضی اللہ عنہا، بچہِ چھِ کران کتٮ۪ن کتھ۔ اخرجہ، یِمن چھِ وارننگ۔ اخرجہ البخاری، حدیث نمبر 103، واللفظ لہ ومسلم، حدیث نمبر اتنا۔ قیام العبد بین یدی ربہ۔ پتہٕ کَتہِ چھا بوزان؟ بندٕ گژھن پننِس ربس برونٛہہ کنہِ کھڑا۔ کمہِ دۄہ؟ ہر کانٛہہ بندٕ گژھِ اللہ تعالیٰ ہس برونٛہہ کنہِ کھڑا۔ ہر ایک۔ عن عدی بن حاتم قال، قال رسول اللہ صلی اللہ علیہ وسلم، عدی بن حاتم چھِ راوی، تِمو فرمو، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ما منکم احد الا سیکلمہ ربہ۔ تۄہہِ منٛز چھُنہٕ کانٛہہ تہِ سُہ، ییٚمِس سۭتۍ نہٕ تٔمۍ سُنٛد رب کرِ کلام۔ ربہ۔ ہر ایک کے ساتھ اللہ تعالیٰ کیا کرے گا؟ ییٚتٮ۪ن چھُ اللہ تعالیٰ سُنٛد کلام صفت ثٲبت گژھان۔ لیس بینہ و بینہ ترجمان۔ یہِ ترجمان چھُنہٕ ییٚتٮ۪ن، یہِ کیٛاہ چھُ؟ ترجمان الگ چیز، یہ ترجمان ہے۔ اور بندس تہِ اللہ تعالیٰ ہس درمیان آسہِ نہٕ کانٛہہ تہِ ترجمان۔ ترجمان یعنی مترجم، ٹرانسلیٹر۔ یاد تھٲیزِ گوٚبرا، بالکل۔ بۄنہٕ کَنہِ وٕچھِو تُہۍ، الترجمان، المترجم، هو ناقل الكلام من لغة إلى لغة أخرى۔ ترجمان کٔمِس چھِ وَنان؟ مترجم، یُس اَکہِ زبانہِ منٛز، أي ليس بينه وبين الله واسطة۔ اَمیُک معنی گوٚو، اللہ اور بندے کے درمیان کوئی واسطہ نہیں ہوگا۔ ڈائریکٹ کرِ اللہ تعالیٰ کلام کٔمِس سۭتۍ؟ اللہ اکبر، کیٛاہ منظر آسہِ اَمہِ ساتہٕ، ہاں؟ فينظر أيمن منه، یہاں دیکھو بیٹا، فينظر أيمن منه، سُہ وٕچھِ پننہِ دٔچھنہِ سایڈٕ۔ کُس وٕچھِ دٔچھنہِ سایڈٕ؟ فلا يرى إلا ما قدمت من عمله، تتہِ وٕچھِ سُہ تی یہِ تٔمۍ کوٚرمُت آسہِ عملہِ منٛز۔ بنٛد ترٛایہِ دٔچھنہِ سایڈٕ نظر، اتہِ کیٛاہ؟ اتہِ وٕچھِ تی، علمت نفس ما قدمت وأخرت۔ وينظر أشأم منه فلا يرى إلا ما قدم۔ امہِ پتہٕ وٕچھِ کھوورِ سایڈٕ، اتہِ کیٛاہ وٕچھِ پنُن؟ یہِ تٔمۍ کوٚرمُت آسہِ۔ وينظر بين يديه فلا يرى إلا النار۔ اور سُہ وٕچھِ پانس برونٛہہ کُن، اتہِ وٕچھِ سُہ صرف جہنمُک نار۔ تلقاء وجهه، تلقاء یعنی إلى، قرآنس منٛز تلقاء لفظ، ہاں، پننِس بٕتھِس برونٛہہ کنہِ۔ یعنی مقصد چھُ قیامتٕکۍ دۄہ وٕچھِ پننہِ عملے آسان۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال، اور جنتین متعلق چھُ جزاء بما كانوا يعملون، اور جہنمین متعلق چھُ آمُت جزاء وفاقا وغیرہ وغیرہ۔ فاتقوا النار، نبی صلی اللہ علیہ وسلم فرمو، پس جہنم کِس نارس کھوژزیو، پنُن پان بچٲیزیو کمہِ نِش؟ ولو بشق تمرة، اگر کھٔزٕر، شق چھِ اصلی ونان پھٕٹراوُن، کھٔزرس چھِنہ زٕ حصہٕ کران یا کینٛہہ حصہٕ کران، معموٗلی اگر کھٔزٕر آسہِ، یہِ کٔرۍزیو صدقہٕ۔ امیُک معنی گوٚو صدقہٕ کرُن، خیرات کرُن، حق والٮ۪ن پٮ۪ٹھ خرٕچ کرُن، یہِ چھُ جہنم کہِ نار نِش انسانس۔ ولو بشق تمرة، توے چھُ امام بخاری کتاب الزکاتس منٛز انان، اخرجہ البخاری، حدیث نمبر اتنا، بۄنہٕ کنہِ چھا وٕچھان تُہۍ؟ اتنا چھُ تۄہہِ پانہٕ یِوان سمجھ۔ ومسلم، حدیث نمبر 1016، واللفظ لہما، اور یِم دۄنوَے لفظ، حدیث چھِ کیٛاہ؟ یہِ حدیث چھُ دۄنوٕنی کِتابَن منٛز، بخاری، مسلمس منٛز۔ اَتھ حدیثس کیٛاہ وَنان؟ شاباش۔ نطق جوارح العبد بعمله، بندٕ سٕنٛدۍ جوارح کرن کتھ۔ یاد رکھے گی، قرآن تہِ چھُنہ وَنان یہِ؟ بندٕ سٕنٛدۍ جوارح کرن کتھ۔ جوارح معنی آرگنز، اعضا کرن کتھ۔ شاباش۔ عن انس بن مالک رضی اللہ تعالی عنہ قال: كنا عند رسول الله صلى الله عليه وسلم فضحك فقال۔ انس بن مالک رضی اللہ عنہ کوٚر بیان، أسۍ ٲسۍ اَکہِ دۄہ رسول اللہ صلی اللہ علیہ وسلمس نِش بِہِتھ۔ کُس کران بیان؟ کٕمن نِش ٲسۍ بِہِتھ؟ فضحك، پس تِمو ترٛوو اَسُن، یعنی دندانہِ مبارک گٔے یَلہٕ۔ یُتھ اَسُن چھُ سُنت گوٚبرا، تبسم کِس معنیَس منٛز۔ البتہ ہاں ہاں کٔرِتھ اَسُن، ہا، سُہ چھُنہٕ صحیح کینٛہہ۔ فضحك فقال، پس تِمو کوٚر بیان، هل تدرون مما أضحك؟ کیٛاہ تۄہہِ چھا پتہ مےٚ کتھ پٮ۪ٹھ اوس؟ نبی صلی اللہ علیہ وسلم فرماو یورے۔ کُنہِ ساتہٕ چھُنہ انسان اچانک اسان، ییٚلہِ وۄنۍ پیغمبر آسہِ صلی اللہ علیہ وسلم، کیا تۄہہِ چھا پتہ میں کیوں ہنس رہا ہوں؟ قال قلنا الله ورسوله أعلم۔ اَسہِ کوٚر عرض، اللہ تہٕ تٔمۍ سُنٛد رسول زانان زیادٕ۔ اَسہِ حظ چھَنہٕ پتہ تۄہہِ کتھ پٮ۪ٹھ۔ قال من مخاطبة العبد ربه، مخاطبة العبد ربه۔ مےٚ ترٛوو اَسُن اَتھ پٮ۪ٹھ۔ یاد تھٲیِو گوٚبرا، بندٕ سُنٛد مُخاطب کَرُن، بندٕ سُنٛد کلام کَرُن پنٛنِس رۄبَس سۭتۍ، اللہ تعالیٰ سۭتۍ۔ سٲری چھا یاد تھاوان؟ اَمہِ پَتہٕ گژھِ اَسہِ وضاحت۔ یقول یا رب، یا ربی، بندٕ وَنہِ میٛانہِ رۄبا، الم تجرنی من الظلم، کیٛاہ ژےٚ بچوتھس نا بہٕ کَمہِ نِش؟ بۄنہٕ کَنہِ وٕچھِو تُہۍ، تجرنی یعنی تؤمننی من ان تظلمنی، گوٚو نا واضح؟ ژےٚ بچوتھس بہٕ، بہٕ کَرٕ ہا ظُلم حظ۔ ژٕ کَرَکھ ظُلم مےٚ پٮ۪ٹھ۔ اچھا، لا اجیز لا اقبل یختم، لا اجیز لا اقبل، بہٕ کَرٕ نہٕ یہِ قبوٗل۔ مطلب چھُ گوٚبرا، ژےٚ دیُت نا مےٚ اَمن، ژٕ کَرَکھ نہٕ مےٚ پٮ۪ٹھ ظُلم۔ چھُ بنٛد سُنٛد وٕچھِو گوٚبرا۔ یختم علی فیہ، أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ یی کیٛاہ ترٛاونہٕ؟ سیٖل یی ترٛاونہٕ۔ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ یی، أمۍ سٕنٛدِس ٲسَس پٮ۪ٹھ یی سیٖل ترٛاونہٕ۔ یغلق فمہ، أمۍ سُنٛد ٲس یی بنٛد کرنہٕ۔ کٔمۍ سُنٛد؟ فلا یستطیع التحدث، یہِ ہیٚکہِ نہٕ کَتھ کٔرِتھ کینٛہہ۔ ارکانہ اعضاؤہ، أمۍ سٕنٛدۍ ارکان، اَتہِ چھُ مُراد أمۍ سٕنٛدۍ اعضا، یخلی بینہ و بین الکلام، أمۍ سٕنٛدۍ یِم اعضا آسَن زبٲنہِ ورٲے باقٕے، تِم یِن آزاد کرنہٕ۔ کَمہِ خٲطرٕ؟ کلام کرنہٕ خٲطرٕ، یخلیٰ، چھوڑنا۔ زبان کیٛاہ یی کرنہٕ؟ اور جسم کے دوسرے اعضاء کو کیا کیا جائے گا؟ بولو بیٹا۔ یؤذن لہ بالکلام، جسم کٮ۪ن تانن یی اجازت دِنہٕ، تِم کرن کلام۔ بعداً، بعداً لکن وسحقاً۔ وٕچھِو استاد کوٗتاہ امپارٹنٹ چھُ گوٚبرا، حرف بر حرف، قدم بہ قدم۔ یہِ وَنہِ پننٮ۪نٕے تانن، بعداً لکن، لکن چھُنہ جوارح، وسحقاً، تۄہہِ ٲسنو افسوس، تۄہہِ ٲسنو ہلاکت، ای ہلاکاً لکن، فعنکن، ای لأجل خلاصکن، کنت اناضل ادافع و اجادل۔ اَمیُک لُبہِ لُباو وَنہٕ بہٕ تۄہہِ۔ یہِ وَنہِ پننٮ۪ن تانن، افسوس ٲسنو تۄہہِ۔ کیٛاہ ٲسِن تۄہہِ؟ دوٗری ٲسِن تۄہہِ۔ سحقاً سحقاً، حدیث کوثرس منٛز تہِ چھُنہ؟ سحقاً سحقاً لمن غیر بعدی۔ تُہۍ گوٚوُ مے اپوزِٹ آز۔ تُہۍ چھِو مے کیٛاہ کران آز؟ حالانکہ بہٕ اوسُس دُنیاہَس منٛز، کنت اناضل ادافع و اجادل، تَہنٛدِ خٲطرٕ اوسُس بہٕ لڑٲے ژُوان، جدال کران۔ آز کیٛاہ چھُو مےٚ تُہۍ؟ میرے خلاف۔ اکھ زمانہٕ اوس، بہٕ اوسُس دُنیاہَس منٛز کیٛاہ کران؟ تُہۍ چھِوا مے خلاف وۄنۍ؟ الم تجرنی من الظلم؟ قال یقول بلیٰ۔ اللہ تعالیٰ فرمایہِ، کیٛازِ نہٕ؟ قال فیقول فانی لا اجیز علی نفسی الا شاہدا منی۔ بہٕ ہسا کرٕ نہٕ، فانی لا اجیز، مےٚ کوٚر نہٕ پننِس پانس پٮ۪ٹھ جٲیز، الا شاہدا منی، گواہ چھُ میونُے۔ گواہ کیٛاہ چھُ؟ گواہ چھُ میانہِ طرفہٕ۔ قال فیقول، اللہ تعالیٰ فرمایہِ أمِس، کفیٰ بنفسک الیوم علیک شہیدا، آز چھُکھ ژٕ پننِس پانس گوٲہی دِنہٕ خٲطرٕ کٲفی۔ یِتھ کٔنۍ قرآن مجید چھُ ونان، أمِس یی وننہٕ نامہ اعمال پر، ژٕ چھُکھ پننِس پانس خٲطرٕ کٲفی آز۔ وبالکرام الکاتبین شہودا، بیٚیہِ ٲسۍ کرامن کاتبین کیٛاہ؟ گواہ۔ کرامن کاتبین یعلمون ما تفعلون۔ قال فیختم علی فیہ۔ نبی صلی اللہ علیہ وسلمو فرمو، أمۍ سٕنٛدِس ٲسس یی کیٛاہ دِنہٕ؟ مۄہر ترٛاونہٕ، یختم، سیل۔ فیقال لارکانہ، اور أمۍ سٕنٛدٮ۪ن جسمہٕ کٮ۪ن تانن یی وننہٕ، انطقی، انطقی، نطق ینطق، کتھ کٔرِو۔ أمۍ سٕنٛدِس کھۄرس یی وننہٕ، أمۍ سٕنٛدِس اتھن یی وننہٕ، أمۍ سٕنٛدِس مٕسلس یی وننہٕ کیٛاہ؟ قال فنطق باعمالہ، أمۍ سٕنٛدۍ سٲری تان کیٛاہ کرن؟ قال، نبی صلی اللہ علیہ وسلم فرمو، ثم یخلی بینہ و بین الکلام، امہِ پتہٕ أمۍ سٕنٛدِس درمیان اور کلامس درمیان یی ترٛاونہٕ، یعنی أمۍ سٕنٛدۍ تان کرن کتھ۔ زبان کیٛاہ آسہِ؟ قال فیقول بعدا لکن وسحقا فعنکن کنت اناضل۔ اتھ کوٚر مےٚ اوٚتام ترجمٲنی، ہا؟ تہنٛدِ خٲطرٕ ٲسِن بربٲدی، تہنٛدِ خٲطرٕ ٲسِن دوٗری۔ بہٕ اوسُس تہنٛدے خٲطرٕ آسان دُنیاہس منٛز کیٛاہ کران؟ آز چھُوا مےٚ تُہۍ کیٛاہ دِوان؟ مےٚ متعلق کہِ کھۄرن کیٛاہ کوٚر، اتھو کیٛاہ کوٚر؟ الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ أکِس جایہِ چھُ جلودہم، تِہُنٛد مٕسلہٕ تہِ کرِ کتھ۔ اور مٕسلس ونہِ انسان، ژےٚ کیٛازِ دِژٕتھ گوٲہی؟ یہِ ونہِ واپس، انطقنا اللہ الذی انطق کل شیء۔ آز دِژ تٔمِس طاقت، تٔمِس دِژ زبان آز، ییٚمۍ پرٛٮ۪تھ چیٖزس کیٛاہ دِژ؟ یہِ حدیث چھُ اخرجہ مسلم، حدیث نمبر اتنا۔ الایمان بالمیزان، یاد رکھیے گا، سٲری پٔرِو۔ میزانس پٮ۪ٹھ، یعنی میزانس منٛز عملن ہُنٛد وزن۔ میزان چھُ گوٚبرا ظٲہری معنی، میزان تہٕ میزان۔ قیامتہٕ دۄہ یی تکر ترٛاونہٕ، میزان ترٛاونہٕ، تولنہٕ خٲطرٕ، اتھ چھِ ونان میزان، تولنے کا آلہ۔ عن ابی ہریرہ رضی اللہ عنہ عن رسول اللہ صلی اللہ علیہ وسلم قال، ابو ہریرہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، انہ لیأتی الرجل العظیم، عظیم نفر یی اننہٕ، جسیم، السمین، ویوٚٹھ۔ کمہِ دۄہ؟ یوم القیامہ، قیامتہِ دۄہ۔ لا یزن عند اللہ جناح بعوضۃ۔ اللہ تعالیٰ ہس نزدیٖک آسہِ نہٕ أمِس مٔہِس سُمتھ، مٔہۍ کِس پرس سُمتھ آسہِ أمِس وزن۔ یاد رکھنا، بۄنہٕ کنہِ وٕچھِو تُہۍ، لا یزن عند اللہ جناح بعوضۃ لخلو قلبہ من الایمان الذی ہو محل الوزن یوم القیامہ۔ سبحان اللہ۔ اصل وزن آسہِ قیامتہٕ دۄہ کتھ؟ ایمانس تہٕ عملہِ۔ مگر أمِس ما آسہِ ایمانٕے؟ اس لیے أمۍ سُنٛد وزن کیٛاہ آسہِ قیامتہٕ دۄہ؟ شاباش۔ مٔہِس یُس پر چھُ آسان، تتھ پرس کوٗتاہ وزن آسہِ؟ تیوٗتاہ وزن آسہِ نہٕ اللہ تعالیٰ ہس أمِس کینٛہہ۔ سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس۔ وبه تثقل الموازين۔ اور یی تولنہٕ کتھ منٛز؟ شاباش۔ البعوضة حشرة صغيرة مثل البق والناموس۔ دپان مشہوٗر جانور، لۄکُٹ جانور، یعنی موٚہ۔ کیٛاہ چھُ؟ ناموس تہِ چھُ اکھ جانور۔ وجناحها من أخف الأعضاء فيها۔ دپان أمِس یہِ پر چھُ آسان، وِنٛگٕس چھِ آسان، تِم چھِ ساروی کھۄتہٕ ہلکہٕ آسان۔ کٔمِس؟ کٲنٛسہِ دپو، سمجھنہٕ موٗجوٗب وَنہٕ بہٕ ییٚتٮ۪تھ، کٲنٛسہِ دپو، ژےٚ نہ چھُے نہٕ وزن مچھِ پرس سُمتھ، مٔہۍ پرس سُمتھ۔ أمِس کوٗتاہ شرارت کھسہِ۔ قیامت کے دن ایک عظیم جسیم وزنی انسان کو لائے، اتھ منٛز یی زٔنۍ تہِ حظ۔ دُنیاہس منٛز آسہِ بظٲہِر کوٗتاہ؟ ہاں، 2 کوینٹل، 3 کوینٹل، مثلاً 4 کوینٹل۔ مگر اللہ تعالیٰ ہس نِش آسہِ تٔمِس کیٛاہ؟ کس کی وجہ سے؟ شاباش۔ لا يزن عند الله جناح بعوضة۔ اَ گوٚو جناح، یہِ چھُ جناح۔ وقال اقرؤوا، اور نبی صلی اللہ علیہ وسلمو فرمو، تُہۍ پٔرۍزیو۔ کُنہِ ساتہٕ چھُ راوی وَنان، تُہۍ پٔرۍزیو۔ اَتھ چھِ أسۍ وَنان علمِ حدیثس منٛز مدرج۔ کیٛاہ وَنان؟ فلا نقيم لهم يوم القيامة وزنا۔ اللہ تعالیٰ فرمان، قیامتہٕ دۄہ آسہِ نہٕ تِمن کٕہٕنۍ وزن۔ کٕمن؟ فلا نقيم لهم يوم القيامة۔ اَمیُک مفہوٗم ووٚن مےٚ تۄہہِ، ہاں؟ سورۃ الکہف، آیت نمبر 105۔ کٕمن آسہِ نہٕ وزن؟ شاباش، کٲفرن۔ اخرجہ البخاری، حدیث نمبر 2، ومسلم، حدیث نمبر 2، واللفظ لہما۔ صفۃ حوض النبی صلی اللہ علیہ وسلم، حدیث نمبر 17۔ تُہۍ کۭتیاہ عظیٖم خۄش قسمت چھِ۔ تُہۍ کُس بے مثال تہٕ بے بدل علم چھُ حٲصِل کران۔ نبی صلی اللہ علیہ وسلم سُنٛد حوض کوثرُک سُہ کیُتھ آسہِ؟ صفت، اے کیفیت۔ صفت چھُ اکھ معنی طریٖقہ۔ ہاں؟ طریٖقہ۔ یِتھ کٔنۍ صفت الصلاۃ، نمازِ ہُنٛد طریٖقہٕ۔ عن عبداللہ بن عمرو بن العاص قال، عبداللہ بن عمرو بن عاصن کوٚر بیان، قال رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم فرمو، حوضی مسیرۃ شہر۔ مسیرۃ، میون حوض آسہِ تیوٗتاہ زیوٗٹھ، یوٗتاہ اکھ رٮ۪تھ پکنس لگہِ۔ أکِس رٮ۪تھ پکنس کوٗتاہ ٹایم لگہِ؟ ہاں؟ ییٚتہِ چھُ دۄہس منٛز خبر کوٚت واتان، ییٚلہِ گٲڑۍ آسہِ بالخصوٗص۔ یتھ وۄنۍ رٮ۪تھ لگہِ پکنس، سُہ کوٗتاہ آسہِ؟ یہِ کتھ آسہِ؟ ماؤہ ابیض من اللبن۔ امیُک آب آسہِ دۄدٕ کھۄتہٕ سفید۔ کمیُک آب؟ یُس نبی صلی اللہ علیہ وسلم حوض یی عطا کرنہٕ، نہر یی عطا کرنہٕ۔ وریحہ اطیب من المسک۔ اور تمیُک پرفیوم آسہِ، مُشُک آسہِ، سُہ آسہِ مسکِ عنبر کھۄتہٕ۔ دُنیاہَس منٛز چھِ ساروی کھۄتہٕ عطر یِوان ماننہٕ کُس؟ اچھا، وکیزانہ۔ یاد تھٲیزیو گۄڈٕ، کیزان وٕچھِو تُہۍ بۄنہٕ کَنہِ، کیزان جمع کوز، وہی الاکواب موضوعہ علی جانبیہ وتشبیہ بالنجوم من حیث الکثرہ والضیاء۔ تِم آسان لۄکٕٹۍ لۄکٕٹۍ پیالہٕ اَتھ منٛز۔ اور تِم آسان تیٖتیٛاہ پیالہٕ، مُمکِن چھُ تِم آسان چمکان تہِ۔ اور یہِ تہِ چھُ اکھ تعبیٖر، تِم آسان تیٖتیٛاہ یِتھ کٔنۍ آسمانس پٮ۪ٹھ کیٛاہ چھِ آسان؟ تارک آسان۔ کیزان۔ کنجوم السماء، یِتھ کٔنۍ آسمانٕکۍ تارک چھِ آسان۔ من شرب منہا، یُس اَمہِ منٛز چیٚیہِ، فلا یظمأ ابدا، تٔمِس لگہِ نہٕ زانٛہہ تہِ ترٛیش۔ اللہم ارزقنا، اللہم ارزقنا من، اللہ تعالیٰ ہس گژھِ دعا کرُن گوٚبرا، من حوض النبی صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے نصیٖب۔ یتھ جماعتس، یتھ کلاسس کٔرِنۍ اللہ تعالیٰ نصیٖب۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ، سانٮ۪ن وۄستادن اور سانٮ۪ن شاگردن سۭتۍ۔ کوٚتن وٲتۍ گوٚبرا؟ اخرجہ البخاری، حدیث نمبر 2، اور واللفظ لہ ومسلم، حدیث نمبر 2292۔ المرور علی الصراط، سٲری روزُن حساس تہٕ بیدار۔ المرور، مر یمر، گزرنا، پُلِ صراطس پٮ۪ٹھ گُزرُن۔ جہنم اور جنتس پٮ۪ٹھ آسہِ برج اکھ۔ اَسہِ چھُ ایمان گوٚبرا۔ اللہ تعالیٰ فرماوان، وان منکم الا واردھا۔ تۄہہِ منٛز چھُنہٕ کانٛہہ تہِ سُہ یُس نہٕ تَتھ پٮ۪ٹھ گُزرِ۔ کَتھ پٮ۪ٹھ؟ یِم پٔتمہِ اکھ زٕ لاینہٕ، تِم کھسن برونٛہہ پَہَم۔ تھوڑا کَڑان واش حظ۔ عن ابی ہریرہ رضی اللہ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، ابو ہریرن کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلمو فرمو، یضرب الصراط بین ظہرانی جہنم۔ فرمووُکھ، یُس یہِ برج آسہِ، یہِ آسہِ جہنمس پٮ۪ٹھ۔ تۄہہِ چھا سمجھ یِوان؟ تَلہٕ کیٛاہ آسہِ؟ پٮ۪ٹھٕ کیٛاہ آسہِ؟ صراط معنی گوٚو وَتھ حظ، برج، یعنی جسر۔ فاکون اول من یجوز من الرسل بامتہ۔ اللہ اکبر۔ فرموو، بہٕ آسہٕ گۄڈٕنیُک یُس رسوٗلن منٛز پننِس اُمتس سۭتۍ پکہِ۔ یعنی اس دنیا میں سب سے پہلے جو ہوگے، جو صراط پر، پل صراط پر چلیں گے، وہ کون ہوں گے؟ ولا يتكلم يومئذ أحد إلا الرسل۔ اللہ اکبر۔ تَمہِ دۄہ کرِ نہٕ کٕہٕنۍ تہِ کتھ۔ کٔمِس ورٲے؟ پیغمبرن ورٲے۔ وكلام الرسل يومئذ۔ اور پیغمبرن ہُنٛد کلام تہِ آسہِ تَمہِ دۄہ۔ پیغمبر بھی اس دن کہیں گے۔ کَمہِ دۄہ؟ کَمہِ دۄہ کر؟ اللهم سلم سلم۔ سٲری پٔرِو۔ دنیا میں بھی یہ بار بار یہ دعا کرنی چاہیے۔ سلم، اتھ منٛز یی نا سورُے گوٚبرا۔ میون عزت تھٲیزِ سلامت، میون دیٖن تھٲیزِ سلامت، میون سورُے یی اتھ منٛز۔ بیٚیہِ اَکہِ لٹہِ۔ امام احمد تہِ ٲسۍ اکثر یہِ دعا کران، اللهم سلم سلم۔ وفي جهنم كلاليب مثل شوك السعدان۔ اور جہنمس پٮ۪ٹھ آسن، یاد تھٲیزِ گوٚبرا، تتھ منٛز آسن، بۄنہٕ کنہِ اگر تُہۍ وٕچھِو، اخرجہ البخاری، حدیث نمبر اتنا والا، اچھا، یہِ چھُ حوالہٕ پوٗرٕ۔ گۄڈٕ وٕچھو الصراط، جسر ممدود على متن جهنم أدق من الشعر وأحد من السيف، وأحد من السيف۔ یِم چھِ دۄنوَے اسمِ تفضیٖل۔ مستہٕ کھۄتہٕ آسہِ ٲیُل اور تلوارِ کھۄتہٕ کیٛاہ آسہِ؟ احد، دوٚر۔ حدیث چھُنہ اَمے منٛز، بين ظهراني جهنم أي وسطها، یہِ آسہِ جہنمس منٛز باغ درمیان۔ أو يوضع عليها، یا یی جہنمس پٮ۪ٹھ ترٛاونہٕ یہِ۔ أول من يقطع مسافة الصراط من الرسل عليهم الصلاة والسلام هو نبينا محمد صلى الله عليه وسلم۔ سٲری پٔرِو محبت سان۔ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ یُس پیغمبرن منٛز اپٲرۍ گُزرِ، بلکہِ پوٗرٕ کائناتس منٛز تِم کٕم آسن؟ وأمته معه، تِمن سۭتۍ کیٛاہ آسہِ؟ تِہٕنٛز اُمت تہِ۔ اللهم صل وسلم وبارك عليه۔ كلاليب جمع كلوب، وهو حديدة معوجة الرأس۔ تۄہہِ چھا وٕچھمُت شِستُر کانٛہہ چیٖز؟ تَتھ چھُ آسان ہوٚل پٮ۪ٹھ کَنہِ حظ۔ معوجة، ولم يجعل له عوجا۔ تۄہہِ چھا وٕچھمُت گوٚبرا؟ ہوٚل آسان، یِتھ کٔنۍ کیُل چھُ ہوٚل کران، عمر صٲب۔ یا پٮ۪ٹھ کَنہِ چھُ آسان تَتھ۔ اَتھ چھِ وَنان كلاليب۔ ذات شعب يعلق بها اللحم، تٔتھۍ پٮ۪ٹھ چھِ پَتہٕ مازَس کیٛاہ؟ لٹکاوان۔ تۄہہِ چھا وٕچھمُت پُج دُکانَن پٮ۪ٹھ تہِ؟ ہوٚل چھُ آسان، کُنڈٕ یَتھ آسان چھِ۔ یِمَے کُنڈٕ آسان گوٚبرا کَتہِ؟ جہنمس۔ مثل شوك السعدان، یہِ آسہِ شوکِ سعدانٕکۍ پٲٹھۍ۔ سُہ کیٛاہ گوٚو؟ وهو نبات له شوك من جيد مراعي الإبل۔ یہِ چھُ اَکہِ قٕسمُک اکھ زٔمیٖن منٛز نیران فصل اکھ، کٔنٛڈۍ دار فصل۔ کیٛاہ لگان؟ اور یہِ چھُ اوٗنٹن خٲطرٕ اصل، اوٗنٹ چراونس خٲطرٕ اصل۔ کُس؟ يضرب به المثل، اَمِچ چھِ مثال یِوان دِنہٕ۔ من يؤبق، پٮ۪ٹھ کَنۍ وٕچھِو بیٚیہِ تُہۍ۔ نبی صلی اللہ علیہ وسلم فرماوان، غير أنه لا يعلم قدر عظمها إلا الله۔ یِم کٔنٛڈۍ آسان نا اَتھ پٮ۪ٹھ، جہنمہٕ کِس نارس منٛز، تِہٕنٛز عظم، یاد رکھنا، تِہٕنٛز بڑٲیی، سُہ تِم کۭتیاہ بٔڑۍ آسان، تَتھ زانہِ نہٕ کٕہٕنۍ کٔمِس ورٲے؟ اللہ تعالیٰ ہس ورٲے۔ تخطف الناس بأعمالهم، اور لوٗکھ گُزرن پننیو اعمال مطابق کتھ پٮ۪ٹھ؟ پُلِ صراطس پٮ۪ٹھ۔ کینٛہہ پکن گُریو کھۄتہٕ تیز، کینٛہہ پکن اکہِ انداز، اور العیاذ باللہ، نعوذ باللہ، أڑۍ گژھن کیٛاہ؟ فمنهم من يؤبق بعمله، يؤبق، يؤبق أي يهلك، کینٛہہ گژھن ہلاک تہٕ برباد۔ ومنهم من يخردل أي يقطع قطعا صغارا كالخردل، اور کینٛہہ یِن تِتھ کٔنۍ ژٹنہٕ، تِم ژھٮ۪نن تِتھ کٔنۍ، یِتھ کٔنۍ لۄکٕٹۍ لۄکٕٹۍ بیٲلۍ پھٔلۍ چھِ آسان، تِتھ کٔنۍ ژھٮ۪نن تِم۔ کتھ منٛز؟ والمعنى، امیُک معنی چھُ أنه تقطع كلاليب الصراط حتى يهوي إلى النار۔ یِم کلالیب ژھٮ۪نن اتھ برٛجس اور ٲخرس پٮ۪ٹھ کیٛاہ گژھن تِم؟ جہنمس۔ هوى يهوي، اکھ گوٚو هوى يهوى، یاد تھٲیزِ گوٚبرا، بیٛاکھ گوٚو هوى يهوي، توے چھِ نفسٲنی خواہشاتن ونان ہوا۔ کیٛاہ ونان چھِ؟ اور هوى يهوي چھِ ونان گِرنس، یہِ چھُنہ گِراوان، یُس پننہِ نفسُک غلام بنہِ۔ اور أمۍ سُنٛد ٹھِکانہٕ کیٛاہ آسہِ؟ هوى يهوي۔ ومنهم من يخردل ثم ينجو، کینٛہہ آسن یِمن یِتھ کٔنۍ بنن خردلٕکۍ پٲٹھۍ، اور ثم ينجو، کینٛہہ گژھن امہِ پتہٕ کامیاب، کینٛہہ پھسن أتی اور تِم گژھن جہنمہٕ کِس نارس منٛز، کینٛہہ کرن پُلِ صراط پار۔ سمجھ آتا بیٹا؟ اللہ تعالیٰ دِیِن اَسہِ نجات۔ عبداللہ بن رواحہ اوس اکھ عظیٖم صحابی اکھ۔ صحیح روایتس منٛز چھُ غالباً ییٚلہِ تِمن جنگِ تبوک اوس نیرُن، تِم ٲسۍ زبردست ودان حظ۔ تِمن آو پرٛژھنہٕ، "تُہۍ کیٛازِ ودان؟" فرمان، "بہٕ چھُس نہٕ موتس کھوژان، بہٕ چھُس نہٕ موتس موٗجوٗب ودان، بہٕ گژھٕ شہیٖد، بہٕ مَرٕ۔ بہٕ چھُس ودان، مےٚ پیوٚو یاد، اللہ تعالیٰ فرمان، تۄہہِ منٛز چھُنہٕ کانٛہہ تہِ یُس نہٕ پُلِ صراطس پٮ۪ٹھ گُزرِ۔ اور صحیح روایتن منٛز چھُ آمُت، فلما یبکی ابن رواحہ، ییٚلہِ عبداللہ ابن رواحہ ٲسۍ ودان، تٔمۍ سٕنٛز خاندارِنۍ تہِ ٲس وٕچھِتھ ودان، بلا وجہ۔ سۄ ٲس نہٕ پرٛژھٲنی، "ژٕ کیٛازِ ودان؟" یِم ٲسۍ خاندار تہِ خاندارنہِ۔ عبداللہ ابن رواحہ ییٚلہِ ودان اوس، خوفا للہ، جہنمہٕ کہِ خوفہٕ سۭتۍ، خاندارِنۍ تہِ ٲس کیٛاہ؟ تُلہٕ أمِس یہِ پردٕ بہٕ۔ ییٖژاہ چھِنہ اورٕ یہِ؟ أکہِ پتہٕ کنہِ۔ یِم چھِ سارے جاے نماز، کۭژاہ گژھِ نصیٖب؟ یِمن دِیِو مےٚ برو پردٕ، ہُتہِ چھُنہ اس کو۔ یہِ تھٲیِو بچس تَل کَنہِ۔ اخرجہ البخاری، حدیث نمبر 11، و مسلم، حدیث نمبر 11، فی اثناء حدیث طویل۔ احمد جی چھِ تَمہِ آیہِ وَنان، مےٚ گوٚو فلسطیٖنُک مسلہٕ ما چھُ کانٛہہ۔ 19 وٕچھِو گوٚبرا، القنطرة بین الجنة والنار۔ سارے پٔرِو۔ تۄہہِ چھا کھیوٚمُت کِہیٖنۍ حظ؟ مےٚ چھُ پَتہٕ تۄہہِ گٔژھ مہمان نوٲزی واریاہ آسٕنۍ۔ البتہ غریٖبی منٛز دیُت اَسہِ۔ القنطرة بین الجنة والنار، جنتس تہٕ جہنمس درمیان آسہِ قنطرہ۔ کیٛاہ آسہِ؟ قنطرہ وٕچھِو گوٚبرا، القنطرة كل شيء ينصب على عين أو واد۔ پرٛٮ۪تھ کانٛہہ چیٖزس چھِ وَنان قنطرہ۔ قرآنس منٛز چھُ لفظ آمُت، یُس نصب یی کرنہٕ کُنہِ ناگس منٛز، کُنہِ کۄلہِ منٛز یا کُنہِ وادی منٛز، تتھ کیٛاہ وَنان چھِ؟ یا رُکاوٹہٕ خٲطرٕ۔ خبر کٲشِر پٲٹھۍ اگر مےٚ جلدی لفظ آو اَمہِ خٲطرٕ، بٔڑ ڈال، مگر ڈال ہٮ۪کو مگر جنگس خٲطرٕ، ییٚمہِ خٲطرٕ اگر بدل لفظ آسہِ کانٛہہ ضوٚرتھ۔ چھُنہ بنٛڈ آسان؟ بِلکُل، آ، بنٛڈ چھُ لفظ۔ أو أي منعتهم الملائكة في القنطرة من دخول الجنة، یعنی ملک رُکاوَن أمِس کیٛاہ؟ جنتس گژھنہٕ نِش۔ أسۍ پکو برونٛٹھ واپس، ہیٚرِ کِنۍ وٕچھِو تُہۍ۔ عن أبي سعيد الخدري رضي الله عنه عن رسول الله صلى الله عليه وسلم قال: إذا خلص المؤمنون۔ ابو سعید خدری چھِ راوی رضی اللہ عنہ، فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو: إذا خلص المؤمنون، ییٚلہِ مومن گژھن کیٛاہ؟ خالص۔ خالص معنی